حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله الذي نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا طبيبنا وطبيب قلوبنا، شفيعنا وشفاء صدورنا، قرتنا وقرة أعيننا، مطلوبنا مصحوبنا وموجودنا ومقصودنا، أعلانا أولنا ومولانا محمدا عبده ورسوله. أما بعد، فقد قال الله تعالى في القرآن المجيد والفرقان الحميد بلسان النبي الكريم الأمين. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا حضر القسمة أولو القربى واليتامى والمساكين فارزقوهم منه وقولوا لهم قولا معروفا. وقال الله تعالى في شأن حبيبه الكريم آمرا ومخبرا في القرآن المجيد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بآواز بلند عقیدت و احترام سان کماو سٲری ثواب۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب محمد وبارك وسلم عليهم. اللهم صل على سيدنا وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم الأمين، وعلى آله وأصحابه أجمعين. اللهم ارحمنا بالقرآن العظيم، واجعله لنا إماما ونورا وهدى ورحمة. اللهم ذكرنا منه ما نسينا، وعلمنا منه ما جهلنا، وارزقنا تلاوته آناء الليل آناء النهار. يا عزيز يا غفار. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. واجب الاحترام امام و خطیب حنفیہ مرکزی جامع مسجد ابو بکر صدیق رضی اللہ تعالیٰ عنہ، پہلو برین نشاط، محترم المقام مولانا عبدالمجید قادری لولابی صاحب، منتظمین، اراکین، عہدیداران مسجد شریف و محفل ہذا، محترم المقام جناب مولوی مشتاق احمد صاحب درباغ، بزرگ حضرات، نوجوانان ملت اسلامیہ، یتھ مجلس ایصال ثوابس اندر دور و نزدیک پٮ۪ٹھ تشریف انن والیو خوش نصیب تہٕ عقیدت مند مسلمانو، عزیز بچو، گرن اندر پردہ نشین خواتین و حضرات، معزز سامعین و حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزا۔ بے شمار حمد و ثنا، تمہید و تعریفات اللہ تعالیٰ سٕنٛدِس ذاتِ لا شریکیتس کُن، ییٚمۍ وحدہ لا شریکن اسہِ سارنٕے مسلمانن یتھ مسجد پاکس اندر تہٕ یتھ مجلس ایصال ثوابس اندر یکوٹہٕ جمع گژھنُک توفیق عنایت فرمو۔ حمد و ثنا پتہٕ بٔنِن تُہنٛدِ تہٕ میانہِ طرفہٕ لولن تہٕ محبتن، تعظیمن تہٕ توقیرن، بے شمار درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدسِ احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس مبارک ترین ذاتس پٮ۪ٹھ۔ یِمو بزرگو، نوجوانو، ییٚتہِ کیو لولہٕ والیو تہٕ قدردانو یتھ مجلسِ قلمِ قدمِ درہمِ سخنِ لول بوٚر، اللہ تعالیٰ کٔرِن یہِ تُہُنٛد لول برُن پننہِ بارگاہہِ اندر قبول۔ بعد از قبولیت اسہِ کٔرِن ییٚمہِ مجلس ہٕنٛدِس رحمتس، مغفرتس تہٕ ہدایتس امیدوار۔ یہِ مجلس بٔنِن دُنیاہس اندر سانہِ خٲطرٕ ذریعہ ہدایت تہٕ ٲخرتس منٛز بٔنِن سانہِ خٲطرٕ ذریعہ نجات۔ مسجد پاکُک محفل ہُنٛد تہٕ یہِ کینٛژھا ییٚتٮ۪ن پرنہٕ یِیہِ، امیُک ادب تہٕ احترام مد نظر تھٲوِتھ کرٕ بہٕ تۄہہِ سارنٕے ادنا گُزٲرِش کہِ اگر تۄہہِ پنٕنۍ موبایل فون سُچ آن چھِ، برائے کرم یا تہٕ کٔرِو سُچ آف، نتہٕ تھٲیِو سایلنٹ موڈس پٮ۪ٹھ، تاکہِ اگر تۄہہِ اورٕ فون کرِ کانٛہہ، بار بار میوٗزک بٔجِتھ گژھِ نہٕ مسجد ہٕنٛز، محفلہِ ہٕنٛز تہٕ ذکرِ خیرٕچ بے ادبی گژھٕنۍ کینٛہہ۔ دوٚیِم کرِ نہٕ عام لُکو منٛز کٕہٕنۍ تہِ یتھ پروگرامس ویڈیو شوٗٹنگ تُلنٕچ کوٗشش۔ أسۍ بناوو نہٕ یہِ عام پٲٹھۍ موبایلن ہٕنٛز زیٖنت کینٛہہ، أسۍ بناوو یہِ ایٖمانٕچ تہٕ اعتقادٕچ زیٖنت۔ یتھ چھُ NA electronics Shalimar, یِم چھِ وٕنکیٚس یہِ لایو پروگرام پوٗرٕ دُنیہکٮ۪ن لوٗکن تام واتناونٕچ کوٗشش کران۔ تُہۍ ہیٚکِو انٹرنیٹ تھرو پتہٕ یِہُنٛد پیج NA electronics Shalimar سٔرٕچ کٔرِتھ، اتھ پٮ۪ٹھ میلہِ تۄہہِ بآسٲنی سان یہِ مجلس۔ تُہۍ ہیٚکِو پتہٕ پننہِ گرِ آرام سان تہٕ اطمینان سان بیٚیہِ دُبارٕ یہِ وعظ و تبلیغ بوٗزِتھ۔ چونکہ یتھ مجلس چھِ اکھ خاص نسبت اکھ، کہِ یہِ چھِ آمٕژ صرف ییٚمہِ ناوٕ خٲطرٕ منعقد کرنہٕ کہِ أسۍ کرو پننہِ طرفہٕ ہدیہِ پیش، عقیدہ نذرانہٕ پیش بروح فخر الواعظین سیدی مرشدی استاذ العلماء مرحوم مغفور حضرت علامہ و مولانا مشتاق احمد خان صاحب رحمت اللہ علیہ سٕنٛدِس روحِ پاکس تہٕ سٲرسٕے اُمتس، بیٚیہِ خاص کر تھاوو أسۍ پنٕنۍ پنٕنۍ ارواح تہِ اتھ منٛز یاد، لواحقین تہِ یاد، تاکہِ اللہ تعالیٰ کرِ تِمن سارنٕے پننہِ دربارٕ غریقِ رحمت۔ تۄہہِ آسہِ سارنٕے حضراتن غٲلباً معلوم کہِ مولانا مشتاق احمد خان صاحب رحمت اللہ علیہ، تِمن اوس اللہ تعالیٰ ہن پننِس حبیب سٕنٛدِ گردِ نعلین کہِ خیراتہٕ یہِ صدر عطا کوٚرمُت کہِ تِمو کٔرۍ پننہِ زندگٲنی اندر بے شمار تعریف تحریری طور کتابہِ ہٕنٛزِ شکلہِ منٛز بحضور سرور کائنات صلی اللہ علیہ وآلہ وسلم، تہٕ تِم نعت ہائے شریفہ چھِ یِوان وٕنکٮ۪ن پوٗرٕ وادی کشمیر چٮ۪ن مجلسن اندر پرنہٕ تہٕ گُنگُناونہٕ۔ بہٕ تہِ کرٕ لب کُشٲیی تۄہہِ باغیور مُسلمانن برونٛٹھ کنہِ نعتِ شریفٕکۍ کینٛہہ بند پرٕ بہٕ۔ اگر تۄہہِ تہِ یژھِ دِل ایمان دی گوٲہی، روح تہٕ ضمیر آسہِ امہِ خٲطرٕ تیار، تُہۍ تہِ سوٗزِو نعت کِس صوٗرتس منٛز ڈٲلۍ بحضور سرور کائنات صلی اللہ علیہ وآلہ وسلم، تاکہ نعت بوٗزِتھ یۄس دستگیری تہٕ نظرِ کرم تِمو حضرت حسان بن ثابتس کوٚر، تہٕ اسہِ تہِ کٔرِن سُے نظرِ کرم۔ ہر دم ثنائے جانان۔ گوٚژھ میون کار آسُن ہر دم ثنائے جانان۔ گوٚژھ میون کار آسُن زیو گژھِ نِسٕے مےٚ آسٕنۍ۔ سُے اعتبار آسُن زیو گژھِ نِسٕے مےٚ آسٕنۍ۔ سُے اعتبار آسُن ہر دم ثنائے جانان۔ اے عشق مصطفی ہمدم مےٚ ژٕے بنکھنا۔ اے عشق مصطفی ہمدم مےٚ ژٕے بنکھنا۔ بووُتھ یہِ رازدارن مےٚ تہِ سۄے کتھا ونکھنا۔ بووُتھ یہِ رازدارن مےٚ تہِ سۄے کتھا ونکھنا۔ اے عشق مصطفی۔ ییٚمہِ رنگہٕ رنگوتھ ژےٚ رومی جامی عطار نظامی۔ ییٚمہِ رنگہٕ رنگوتھ ژےٚ رومی جامی عطار نظامی۔ سُے رنگ چھُ لامثٲلی تٔتھۍ منٛز مےٚ تہِ رنگکھنا۔ سُے رنگ چھُ لامثٲلی تٔتھۍ منٛز مےٚ تہِ رنگکھنا۔ اے عشق مصطفی۔ صفٲیی۔ شۄنٛگنُے دۄہے چھُ لیکن اکہِ رٲژ تیُتھ مےٚ ساوُن۔ شۄنٛگنُے دۄہے چھُ لیکن اکہِ رٲژ تیُتھ مےٚ ساوُن۔ دی جلوٕ شاہِ عالم تِژھ مِنتا تھاوکھ نا۔ دی جلوٕ شاہِ عالم تِژھ مِن نیس رفیق غارس، ییٚمہِ سوز ساز چی ملوان۔ چٲنِس رفیق غارس، تمہِ سوز اندرے اخضر للہ عطا کرکھ نا۔ تمہِ سوز اندرے اخضر للہ عطا کرکھ نا۔ اے عشق مصطفی، یتھ منٛز غرق ژےٚ کوٚرتھن کرنُک اویسی جانان، یتھ منٛز غرق ژےٚ کوٚرتھن کرنُک اویسی جانان، چاوکھ مےٚ دام جورا، بس شفقتا کرکھ نا۔ چاوکھ مےٚ دام جورا، بس شفقتا کرکھ نا۔ اے عشق مصطفی، ییٚتہِ زر بنان چھُ خاکس، سپدان چھُ نوٗر نارس۔ ییٚتہِ زر بنان چھُ خاکس، سپدان چھُ نوٗر نارس۔ نارس سۄے وُزٕ ملا بٔنِتھ وَنہِ۔ نیہ گڑی دفع کخنا، سۄے وُزٕ ملا بٔنِتھ وَنہِ۔ نیہ گڑی دفع کرخنا، اے عشق مصطفیٰ۔ مشتاق گاش وندی، مشتاق گاش وندی، مشتاق گاش وندی، مشتاق گاش وندی۔ اے کاش مےٚ نِش ژٕ روزکھ مشتاق گاش وندی۔ اے کاش مےٚ نِش ژٕ روزکھ، لگہِ نوٚو تیش امارس، یارس سۭتی ونکھنا، لگہِ نوٚو تیش امارس، یارس سۭتی ونکھنا۔ اے عشق مصطفیٰ، اے عشق مصطفیٰ، اے عشق مصطفیٰ۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين. اللہ تعالیٰ سُنٛد فضل تہٕ کرم، ییٚمہِ خداوندِ قدوسن اسہِ سارنٕے لوٗکن یہِ شرف چھُ عطا کوٚرمُت کہِ أسۍ بنٲیِن پنٕنۍ بندٕ تہٕ بیٚیہِ بنٲیِن اُمتی از اُمتِ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ تہٕ یتھ اُمتس چھِ اللہ تعالیٰ ہن تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ ٹٲٹھۍ حبیب صلی اللہ علیہ وآلہ وسلمو واریاہ عقٲیِد عطا کٔرمٕتۍ، یِمن عقٲیدن ہٕنٛز بُنیاد قرآن تہٕ حدیثس پٮ۪ٹھ مشتمل چھِ۔ یِم أسۍ وادی کشمیرٕکۍ مُسلمان چھِ، اسہِ تہِ چھُ اللہ تعالیٰ سُنٛد بوٚڑ فضل تہٕ کرم کہِ أسۍ چھِ ولایت ذٔرۍ مُسلمان بنیمٕتۍ تہٕ بُزرگانِ دیٖنو چھِ اسہِ واریاہ مٲرۍ مٔنٛدۍ عقٲیِد دِتمٕتۍ، یِمن عقٲیدن پٮ۪ٹھ أسۍ پتہٕ وتہٕ پٮ۪ٹھ آیہِ عمل کران، عمل چھِ کران اور عمل روزو کران۔ اتھ منٛز چھُ اسہِ اکھ عقیدٕ اکھ کہِ ییٚلہِ تہِ کانٛہہ انسان چھُ ییٚمہِ دُنیا نیران، امہِ پتہٕ چھِ أسۍ ایصالِ ثوابٕکۍ تہٕ فاتحہٕکۍ قٲیِل۔ یعنی اگر أسۍ کانٛہہ عمل کرو، کانٛہہ رٕژ کٲم کرو، امیُک فٲیدٕ واتیا مرن وٲلۍ سٕنٛدِس روحس کِنہٕ نہٕ؟ یہِ چھُ پتہٕ وتہٕ پٮ۪ٹھ اسہِ بزرگانِ دینو دیُتمُت عقیدٕ، یُس مبنی بر قرآن، مبنی بر احادیث، مبنی بر اقوال و آثار چھُ۔ امی حوالہٕ کرٕ بہٕ تُہنٛدِس خدمتس منٛز کینٛہہ گُزٲرِشات، زیادٕ شرح تہٕ زیادٕ تفسیر کرنہٕ بغٲر صرف عربی عبارت تہٕ لفظی ترجمس ہٮ۪مو أسۍ کٲم، تاکہِ زیادٕ کھۄتہٕ زیادٕ آیت تہٕ احادیث یِن بیان کرنہٕ۔ قرآن مجیدس منٛز چھُ اللہ رب العزت واریاہن مقاماتن پٮ۪ٹھ اشاراتن، کنایتن، عبارتن، حکمن اسہِ اشارٕ دِوان کہِ تُہۍ ٲسِو پنٕنۍ گُزریمٕتۍ تہٕ گٔمٕتۍ یاد کران۔ شاباش، تُہۍ ٲسِو پنٕنۍ گٔمٕتۍ گُزریمٕتۍ یاد کران۔ یہِ جملہٕ لگہِ اسہِ برونٛٹھ پہمتھ ضروٗرت، قرآنٕچ آیت سمجھنس منٛز کرِ اسہِ یہِ مدد۔ لیکن امہِ برونٛٹھ یۄس مےٚ خطبہ مسنونس منٛز آیت تلاوت کٔر، ژوٗرِم سپارٕ سورہ نساء آیت نمبر 8۔ اللہ رب العزت چھُ فرماوان، وَإِذَا حَضَرَ الْقِسْمَةَ أُولُو الْقُرْبَى وَالْيَتَامَى وَالْمَسَاكِينُ فَارْزُقُوهُم مِّنْهُ۔ دپان، ییٚلہِ تۄہہِ آسِوٕ وراثت تقسیٖم کرٕنۍ، شاباش، ییٚلہِ تۄہہِ آسِوٕ وراثت تقسیٖم کرٕنۍ، ییٚلہِ یہِ گریُک خاندار، گرِچ خاندارِنۍ دُنیا منٛز نیرِ، پتہٕ آسِوٕ تۄہہِ یِہُنٛد میراث، یِہٕنٛز وراثت یِمن پتہٕ تقسیٖم کرٕنۍ۔ اللہ تعالیٰ فرماوان، أُولُو الْقُرْبَى وَالْيَتَامَى وَالْمَسَاكِينُ فَارْزُقُوهُم مِّنْهُ۔ یہِ بٲگراوان بٲگراوان ٲسۍزیو ترٛٮ۪ن جمٲژن ہُنٛد خاص خیال تھاوان، ترٛٮ۪ن طبقن ہُنٛد خاص خیال تھاوان، ترٛیٚیہِ قٕسمہٕ کٮ۪ن لُکن ہُنٛد خاص خیال تھاوان۔ خدایہِ، تٔمِس کٔمۍ سُنٛد خیال تھاو؟ فرمووُکھ، اکھ گژھِ وُچھُن رِشتس منٛز ما چھُ کانٛہہ پتھر پیومُت، تٔمِس تہِ گژھِ امہِ منٛز کینٛژھا دیُن۔ بیٚیہِ گژھِ وُچھُن، یتیٖم ما چھُ کانٛہہ، تٔمِس تہِ گژھِ امہِ وراثتہٕ منٛز کینٛژھا دیُن۔ بیٚیہِ گژھِ وُچھُن، محلس منٛز، گامس منٛز، علاقس منٛز ما چھُ مسکیٖن پتھر پیومُت کانٛہہ، سُہ تہِ گژھِ امہِ ساتہٕ تھاوُن یاد۔ فَارْزُقُوهُم مِّنْهُ، تِم تہِ گژھن یاد تھاوٕنۍ، تِمن تہِ گژھِ دیُن۔ ظٲہِرن ییٚلہِ مےٚ یہِ آیت پٔر، ژےٚ ووٚنمے لفظی ترجمہٕ تہٕ ژٕ تہِ چھُکھ وُنہِ تذبذبس منٛزٕے۔ اما یہِ کیٛاہ فلسفہ ہیوٚت اَسہِ بوزُن؟ وراثت سٲنۍ، مول سون، موج سٲنۍ، ہاں، نانۍ بٕڈبب سون۔ تہٕ اتھ وراثتس سۭتۍ کیٛاہ چھُ رشتہٕ دارن حق؟ اتھ وراثتس سۭتۍ کیٛاہ چھُ یتیٖمن حق؟ اتھ وراثتس سۭتۍ کیٛاہ چھُ مسکیٖنن حق؟ یہِ چھُ قرآن اسہِ خفیہ طور یِہے تعلیٖم دِوان، ہے، ییٚلہِ تُہۍ ہُمن گٔمتٮ۪ن گُزریمتٮ۪ن ہُنٛد میراث لٲگِو بٲگراوُن، ہُم تہِ تھٲیزیوکھ یاد، تمیُک ثواب واتہِ ہُمنٕے بِچارن۔ توجہ تھٲیزیو۔ اتھ چھِ زٕ تفسیٖر۔ کٔژ؟ زٕ تفسیٖر۔ تقریباً چھُ مےٚ باسان، یِم أسۍ ییٚتہِ مجلس منٛز چھِ یا یِم نیٚبٕرۍ کِنۍ بوزان چھِ، یہِ ہسا یہِ انٹرنیٹ تھرو، کٕہٕنۍ ہیٚکہِ نہٕ یِمن دۄن تفسیٖرن چیلنج کٔرِتھ، سوائے جٲہِل۔ اولن چھُ أتھۍ آیتس کران تفسیٖر حافظ علامہ ابن کثیر علیہ رحمہ۔ أمۍ سُنٛد یہِ تفسیٖر ابن کثیر چھُ وٕنکیٚنس تہِ سعودی عربس اندر یونیورسٹی منٛز سلیبسس منٛز یِوان پرناونہٕ۔ یہِ چھُ لیکھان تفسیر ابن کثیر جلد 1 صفحہ نمبر 60 پٮ۪ٹھ یہِ روایت، أتھۍ آیتس تفسیر کران۔ دپان حضرت ابو عبیدہ رضی اللہ تعالیٰ عنہ، أمِس ٲس أکۍ صاحبن کٔرمٕژ وصیت۔ شاباش، أمِس ٲس أکۍ صاحبن کٔرمٕژ وصیت، یہِ اوس اتھ وصیتس ولی بنیومُت۔ فرمان، ییٚلہِ أمۍ شخصن وۄنۍ دُنیا منٛز انتقال کوٚر، ییٚلہِ أمۍ شخصن دُنیا منٛز انتقال کوٚر، ابو عبیدہس نِش چھُ وصیت۔ فرماوان، امہِ پتہٕ کٔر یِمو کٲم، یِمو أنۍ أمۍ سٕے شخص سٕنٛدِ وراثتہٕ منٛز ژھاوٕج پوٗژا اکھ مٔلۍ، ژھاوجا اکھ مٔلۍ۔ امہِ پتہٕ کٔرٕکھ یہِ ذبح یہِ ژھاوٕج۔ امیُک ماز دِتُکھ یِمن ترٛٮ۪نوٕنی قٕسمہٕ کٮ۪ن لُکن، یِمن ہُنٛد ذِکر اللہ تعالیٰ ہن قرآنِ پاکس منٛز کوٚر۔ اس سے بڑا ایصال ثواب اور فاتحہ کا ثبوت کیا ہم دیں گے؟ تُہۍ چھا توجہ مےٚ کُن؟ یِمو أنۍ تٕہنٛدِ وراثتہٕ منٛز ژھاوٕج اکھ، سۄ کٔرٕکھ ذبح، ماز بٲگرووُکھ کٕمن؟ ترٛٮ۪ن طبقہٕ کٮ۪ن لُکن، اکھ قریبی رشتہٕ دارن، بیٚیہِ یتیٖمن، بیٚیہِ مسکیٖنن۔ روٗزتو فی الحال أتی، دوٚیِم تفسیٖر چھُ علامہ قاضی محمد ثناء اللہ عثمانی پانی پتی۔ یہِ چھُ تفسیر مظہری کِس جلد 2 صفحہ 331 پٮ۪ٹھ لیکھان کہ محمد بن سیرین رضی اللہ تعالیٰ عنہ چھُ روایت کران کہ حضرت ابو عبیدہ سلمانی رضی اللہ تعالیٰ عنہ، أمِس ٲس أکۍ شخصن کٔرمٕژ وصیت۔ شاباش، کیٛاہ ٲسنس کٔرمٕژ؟ وصیت۔ پتہٕ ییٚلہِ سُہ شخص دُنیا منٛز درٛاو، پتھ کُن روٗدۍ نہٕ وۄنۍ ہُم کٲشِر پٲٹھۍ یتیٖم، مالہِ یتیٖم یا ماجہِ یتیٖم۔ یِم ییٚلہِ پتھ کُن روٗدۍ، أمۍ کٔر کٲم، امی وراثتہٕ منٛز چھُ یہِ ژھاوٕج اکھ مٔلۍ انان۔ کیٛاہ انان؟ مٔلۍ انان۔ اور امہِ پتہٕ چھُ یِمن ترٛٮ۪نوٕنی قٕسمن کٮ۪ن لُکن أمِس ژھاوجہِ ہُنٛد ماز بٲگرٲیِتھ دِوان۔ امہِ سۭتۍ کیٛاہ چھُ اَسہِ ثٲبت گژھان؟ دۄنوَے مُفسِر چھِ لیکھان، أمۍ أنۍ ژھاوٕج ذبیح کٔرٕن، ماز دیُتُن کٕمن؟ رشتہٕ دارن، یتیٖمن تہٕ مسکیٖنن۔ اتھ چھُ ژھوٚٹ جواب یی، یہِ اوس ایصالِ ثواب تہٕ یہِ اوس فاتحہ۔ خیال چھُو مےٚ کُنتھ؟ گوٚو امہِ آیتہٕ سۭتۍ گوٚو، امہِ کہِ تفسیٖر سۭتۍ گوٚو ثٲبت کہِ ایصالِ ثواب واتناوُن چھُ برحق، ایصالِ ثواب کرُن چھُ برحق۔ امہِ پتہٕ أسۍ چھِ پانٛژھ وقت نماز پران، الحمدللہ، یِم پران چھِ تِہنٛزٕ سپدِن قبوٗل۔ تہٕ یِمن نہٕ وُنہِ پانٛژن سُمبتھ توفیٖق چھُ، از بوٗزِن اللہ تعالیٰ ییٚمی مجلس ہٕنٛدِ برکتہٕ۔ خۄداوندِ کریم دِیِن اَسہِ سارنٕے مُسلمانن پانٛژھ وقت نماز پرنُک توفیٖق۔ ییٚلہِ أسۍ نماز چھِ پران، تشہدس منٛز بیٖٹھۍ أسۍ، دوٚیمہِ رکٲژ یا ترٛیٚیمہِ رکٲژ یا ژوٗرمہِ رکٲژ۔ صُبحس اگر آسہِ پرٕنۍ، تیٚلہِ بیٚہمو أسۍ دوٚیمہِ رکٲژ اتحیاتس منٛز۔ اگر پیشن آسہِ پرُن، تیٚلہِ بیٚہمو أسۍ دوٚیمہِ تہِ تہٕ ژوٗرمہِ تہِ۔ اگر وۄنۍ دِگر آسہِ پرُن، تیٚلہِ چھُ بیٚیہِ بِہُن دوٚیمہِ تہِ تہٕ ژوٗرمہِ تہِ۔ اگر شام آسہِ پرُن، تمہِ ساتہٕ چھُ بِہُن ترٛیٚیمہِ رکٲژ تہِ تہٕ دوٚیمہِ رکٲژ تہِ۔ اگر وۄنۍ خۄفتن آسہِ پرُن، امہِ ساتہٕ تہِ چھُ دوٚیمہِ تہِ تہٕ ژوٗرمہِ تہِ۔ پتہٕ چھُ وِتر منٛز تہِ بیٚیہِ دۄیہِ لٹہِ أسۍ۔ تہٕ باقٕے یِم سنت نوافل، اتھ تہِ چھُ دۄیہِ رکٲژ پتہٕ حُکم، تشہد ٲسۍزیو پران۔ امہِ پتہٕ ییٚلہِ أسۍ درود ابراہیم تہِ مۄکلٲو، پتہٕ چھِ أسۍ قرآنِ مجیدکُے اکھ دعا پران، دعایہِ ماثورہ۔ 14ہِم سپارٕ، سورہ ابراہیم، آیت نمبر 41۔ أسۍ کیٛاہ چھِ پران؟ گۄڈٕ چھِ أسۍ پران، رب اجعلنی مقیم الصلاۃ ومن ذریتی ربنا وتقبل دعا۔ امہِ پتہٕ کیٛاہ چھِ أسۍ پران؟ ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب۔ أسۍ چھِ ہر نمازِ منٛز پننٮ۪ن والدینن، مومنن اور مسلمانن فاتحہ پران، ایصالِ ثواب سوزان۔ أسۍ چھِ تِہنٛدۍ روح آسان یاد تھاوان۔ وٕچھ اللہ تعالیٰ تہِ کیٛاہ چھُ اَسہِ درس نمازِ منٛز دِوان، نبی کریم صلی اللہ علیہ وسلمو تہِ کیٛاہ دیُت اَسہِ درس۔ ہر کانٛہہ نمازِ گُزار چھُ پانس تہِ مغفرت منٛگان، مول موج اگر حیات آسٮ۪س تہٕ تِمن تہِ منٛگان، دُنیا منٛز آسن درٛامٕتۍ تہٕ تِمن تہِ منٛگان، اور بیٚیہِ تِمن سارنٕے مومنن، مسلمانن، متقین، پرہیزگارن، یِم ییٚمہِ دُنیا منٛز چھِ درٛامٕتۍ، تِہنٛدِ خٲطرٕ آسان خۄدایس مغفرتُک زارٕ پار کران۔ ییٚلہِ نہٕ مغفرت واتی تہٕ زارٕ پار کیُتھ؟ بہٕ چھُس فرض کران، مثال سمجھاوان، ییٚلہِ نہٕ استغفار واتی، ییٚلہِ نہٕ مغفرت واتی، تہٕ تیٚلہِ کیٛازِ نمازِ منٛز أسۍ زُو ژٹان، زارٕ پار خۄدایس کران؟ بیٚیہِ چھُ خۄداے سُنٛد حُکم۔ بیٚیہِ چھُ، لہذا اگر وۄنۍ کانٛہہ ونہِ، ہے نہ حظ، بہٕ چھُس نہٕ امیُک قٲیِل، زانُن گژھِ، وقالوا جاہلون سلاما، تٔمِس گژھِ دوٚپُن، ہے، پوٗشُکھ تہِ نَے تہٕ ژوٚلُکھ تہِ نہ، تٔمِس گژھِ دوٚپُن، بیٚہہ خۄدایس حوالہٕ، بہٕ درٛاس۔ گوٚو، اَسہِ چھُ پانٛژن نمازن منٛز پانس تہِ مغفرت سوزان، مٲلِس ماجہِ تہِ مغفرت سوزان، مومنن تہِ مغفرت سوزان۔ ثٲبت سپُد یِمو دۄنوَے آیتو سۭتۍ کہِ ایصالِ ثواب کرُن چھُ حق، مغفرت منٛگُن چھُ حق، مول موج، مومن، پنُن پان، متقی، پرہیزگار یاد کرٕنۍ، یِہنٛدۍ روح یاد تھاوٕنۍ، یہِ چھُ حُکمِ ذاتِ پاکِ حضرتِ اللہ۔ امہِ پتہٕ کیٛاہ کوٚر وۄنۍ عملی تفسیر بیان حضرت رسول کریم صلی اللہ علیہ وسلم؟ اکھ خاص یہِ ہسا یہِ کتھ چھیڑٕ بہٕ تُہنٛدِس خدمتس اندر، یہِ کُن نہٕ تقریباً تُہنٛد ذہن آسہِ گوٚمُت کینٛہہ۔ یہِ آسہِ تۄہہِ الحمدللہ بوٗزمُت، لیکن کم پہم آسہِ بوٗزمُت۔ ہُہ چھُ اَسہِ پَیی، مثلاً چاے کپ بناوو، تریش بٲگراوو، کھٔزٕر بٲگراوو، یا کٔدلہٕ ہنا دِمو کُنہِ جایہِ، ٹیوب ویلا کھنو، مسجد شریفس کرو مدد، غریب کوٗرا والہون نکھٕ۔ یِمن کامٮ۪ن ہُنٛد ثواب، اتھ چھِ پننہِ جایہِ دلٲیِل موٗجوٗد۔ اتھ چھِ سانیو علماء کرامو بے شمار دلٲیِل دِتمٕتۍ، اور تِم خطابات چھِ وٕنکٮ۪ن کٲشِر پٲٹھۍ تہِ، اردو پٲٹھۍ تہِ، عربی پٲٹھۍ تہِ، ہر کُنہِ جایہِ دٔستیاب۔ لیکن بہٕ کرٕ خاص اکھ کتھ، یِم أسۍ اعمال کران چھِ، کیٛاہ؟ یِم أسۍ، مثلاً نماز چھِ، روزٕ چھُ، حج چھُ، تلاوت قرآن چھُ، کیٛاہ امیُک فٲض ہیٚکیٛاہ سانٮ۪ن ارواحن ہٕنٛدٮ۪ن روحن وٲتِتھ کِنہٕ نہٕ؟ تۄہہِ چھا حظ خیال مےٚ کُن؟ کتھ چھو فکرِ تران؟ حدیث چھُ، حدیث چھن مشہوٗر دۄن کتابن اندر۔ ابو داؤد جلد نمبر 3، صفحہ 315، 316۔ کتاب الملاحم، باب فی ذکر البصرہ۔ حدیث نمبر 903، باب نمبر چھُ 313۔ مشکات شریف صفحہ نمبر 468، باب الملاحم، الفصل الثانی، حدیث نمبر 11، سطر نمبر 19 پٮ۪ٹھٕ سطر نمبر 24 تام۔ توجہ تھٲیزیو مےٚ۔ أکِس رٮ۪وایتس منٛز چھُ آمُت، شاباش، ؤنِو تُہۍ تہِ، أکِس رٮ۪وایتس منٛز چھُ آمُت، نبی کریم صلی اللہ علیہ وآلہ وسلمو فرمو، بصرہس منٛز چھِ بستی اکھ، مرحبا، اتھ چھِ ونان ابلہ۔ اتہِ چھِ مسجد اکھ، اتھ چھِ ونان مسجد اشار۔ بیٚیہِ بوٗزِو، یاد روزِ۔ بصرہس منٛز چھِ بستی اکھ، اتھ چھِ ونان ابلہ۔ اتہِ چھِ مسجد، اتھ چھِ ونان مسجد اشار۔ امِچ عظمت چھِ نبی صٲبو پانہٕ بیان کٔرمٕژ۔ فرمووُکھ، امہِ مسجد اشار أنٛدۍ پٔکھۍ وۄتھن بروزِ محشر تِم شہیٖد، دُنیہُک کانٛہہ شہیٖد ہیٚکہِ نہٕ تِمن سۭتۍ وُترِتھ کینٛہہ، سوائے جنگِ بدرٕکۍ مُجٲہِد۔ امہِ علاقٕچ، امہِ بستی، امہِ مسجد ہٕنٛز عظمت کٔرٕکھ بیان۔ دوٚپُکھ، اتہِ وۄتھن تِم تِم شہدا، تِہنٛدِس وزنس ہیٚکہِ نہٕ بیٛاکھ شہیٖد وٲتِتھ سوائے جنگِ بدرٕ کٮ۪ن شہیٖدن۔ تِمے یوت ہیٚکن تتھ وزنس وٲتِتھ۔ وۄنۍ چھُنہ یہِ صحابہٕ صٲبو بوٗزمُت۔ صحابہٕ صٲبن چھُ وۄنۍ دِلی تمنا۔ صحابہ کرامو چھُ یہِ کتھ ایمانٕچ زیور بنٲومٕژ، عقیدٕچ زیور بنٲومٕژ۔ اللہ دۄہا اکھ بنیو۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ حرمِ کعبہس اندر۔ اتہِ درٛاے جماعت اکھ، یِمو کوٚر ارادٕ، دوٚپُکھ، "أسۍ ہسا گژھو بصرہ۔" تتہِ چھُ بستی اکھ، تتھ چھُ ونان ابلہ۔ تتہِ چھُ مسجد، تتھ چھُ ونان مسجد اشار۔ تمِکۍ عظمت تہٕ تمِکۍ تعریف چھُ نبی صٲبو بیان تھٲومٕتۍ، فرمٲومٕتۍ، لہذا أسۍ گژھو تور۔ مرحبا، أسۍ۔ ابو ہریرس اوس نہٕ امہِ ساتہٕ طاقت اور گژھنس سُمتھ کِہیٖنۍ۔ وٕچھ، أمۍ کیٛاہ ووٚن؟ دوٚپنکھ، "یو، وۄنۍ چھُو تۄہہِ گژھنہٕ تہِ گژھنُے۔ تۄہہِ منٛز کُس دی مےٚ ضمانت؟ تۄہہِ منٛز کُس روزِ ضٲمِن، کُس روزِ گارنٹر؟" ہتہٕ کتھ؟ دوٚپنکھ، "تتہِ پٔرۍتو میانہِ نٲے نٮ۪مازٮ۪س زٕ رکٲژ یا نٮ۪مازٮ۪س ژور رکٲژ۔" ہے، بڑِ بڑِ وَن سا سبحان اللہ۔ یہِ ہسا چھُ سُہ صحابی ییٚمۍ 4.5 یا 5.5 حدیثن چھِ روایت کٔرمٕژ۔ یہِ نہ سا چھُنہٕ عام نفر۔ أمِس ہسا چھُ پوٗرٕ حدیثن پٮ۪ٹھ نظر، میں نے کیا کرنا ہے، میں کیا کر رہا ہوں۔ دوٚپنکھ، توٚت گٔژھۍزیو، مےٚ دیٖزیو گارنٹی کانٛہہ نفر یُس تتہِ میانہِ نٲے کیٛاہ پرِ؟ نٮ۪مازٮ۪س زٕ رکٲژ یا ژور رکٲژ۔ پتہٕ ییٚلہِ نٮ۪ماز پٔرِو، پتہٕ ؤنۍزیو، نٮ۪ماز پٔرِتھ ؤنۍزیو، "هذه لأبي هريرة"، خدایا، یہِ کینٛژھا پوٚر، امیُک ثواب وٲتِن ابو ہریرہ۔ ابو ہریرہ چھُ حرمِ کعبس منٛز، ہُم چھِ بصرہس منٛز۔ ییٚلہِ بصرہ پٮ۪ٹھٕ ہُمِس واتہِ، ییٚتہِ کیٛازِ واتٮ۪س؟ لہذا اگر ژٕ فرض پرکھ پننہِ خٲطرٕ، فرض چھُے ژےٚ نکھٕ والُن، پتہٕ گژھن نفل رکٲژ جورا پرنہِ خدایہِ سٕنٛدِ رضا، اتھ گژھِ نیت کرٕنۍ، خدایہِ، ییٚمیُک اجر چھُنہٕ مےٚ پانس ضرورت، ییٚمیُک اجر چھُس بہٕ بخشان پننِس مٲلِس ماجہِ ہٕنٛدِس روحس۔ ژٕ نہٕ پران ہُم پانٛژھ وقت تہٕ پتہٕ تھاین دۄن رکٲژن مول موج یاد، بیٚیہِ کرکھ نہٕ کینٛہہ۔ گوٚو، اگر نہٕ نفل نمازِ ہُنٛد فٲض ایصالِ ثواب واتان آسہِ ہے، تیٚلہِ کرِ ہے نہٕ العیاذ باللہ صحابہٕ صٲب یہِ وننُک جرأت، کیازِ تٔمۍ چھُ خدمت کٔرمٕژ از دربارِ محمد رسول اللہ۔ گوٚو، نفل نمازِ ہُنٛد ثواب واتہِ، یہِ چھُ برحق۔ امہِ پتہٕ دوٚیِم کتھ، اتھ چھِ تقریباً میٲنِس مطالعس منٛز ترٛےٚ رٮ۪وایتہٕ۔ اگر تُہۍ محبتُک اجازت دِیِو، محبتُک ثبوت دِیِو، تہٕ بہٕ پرٕ ترٛٮ۪نوَے رٮ۪وایتہٕ۔ چونکہ الفاظٕے یوت چھُ ہیوٚر بۄن، لیکن مُدعا مقصد چھُ اکے کتھ۔ حدیث مبارک چھُ متفق علیہ۔ تۄہہِ آسِوٕ تقریباً پنٕنۍ مولانا صٲبن، مولانا عبدالمجید قادری لولابی صٲبن یہِ ووٚنمُت، متفق علیہ چھِ ونان یُس حدیث بخاری شریفس منٛز تہِ آسہِ تہٕ مسلم شریفس منٛز تہِ آسہِ۔ بخاری شریف جلد 1 صفحہ نمبر 790، کتاب الصوم، باب من مات وعلیہ الصوم، حدیث نمبر 1803، باب نمبر 1250۔ مسلم شریف جلد 1 صفحہ 803، 804، کتاب الصیام، باب قضاء الصوم عن المیت، حدیث نمبر 2687، باب نمبر 17۔ روایت کران حضرت ام المؤمنین عائشہ صدیقہ رضی اللہ تعالی عنہا۔ فرماوان کہ رسول کریم صلی اللہ علیہ وآلہ وسلم فرمو، قال من مات وعلیہ صیام صام عنہ ولیہ۔ اگر تۄہہِ منٛز کانٛہہ مرِ، أمِس آسن روزٕ بارِ، أمِس آسن کُنہِ ؤریِچ روزٕ بقایا، تِم آسنس بارِ۔ فرمووُکھ، تِمن روزن ٲسۍزیو کانٛہہ ولی مرنہٕ پتہٕ بنان، تٔمۍ سُنٛد فرض ٲسۍزیو نکھٕ والان۔ معنی کیٛاہ چھُ؟ یعنی ژےٚ درٛاوٕے دُنیا منٛز مول یا موج، تِمن اوس علالت، تِم ہیٚکۍ نہٕ روزٕ تھٲیِتھ، یا کانٛہہ وجہ سپُد معنی کہِ تِمو وول نہٕ یہِ فرض نکھٕ، مگر ژےٚ چھے پتہ میٲنِس مٲلِس ماجہِ چھُ یہِ فرض اویزان۔ لہذا مرنہٕ پتہٕ چھُے ژےٚ ولی پنُن مٲلِس ماجہِ، گۄڈٕ چھُے ژےٚ رمضان پننہِ خٲطرٕ درُن، پتہٕ درکھ ژٕ مٲلِس ماجہِ ہٕنٛز تِم روزمٕژ روزٕ یِم تِمن بقایات چھِ، روزٕ درکھ ژٕ، تمیُک ثواب واتہِ چٲنِس مٲلِس تہٕ ماجہِ۔ وَن بڑِ بڑِ سبحان اللہ۔ مگر فرض وٲلۍ زِ گۄڈٕ پانہٕ نکھٕ۔ فرض وٲلۍ زِ گۄڈٕ پانہٕ نکھٕ، آ، پتہٕ ہیٚککھ ژٕ نفلی طور ہُم روزٕ مٲلِس ماجہِ ہٕنٛز تھٲوِتھ۔ امیُک معنی کیٛاہ چھُ اَسہِ پیغمبر اسلام صٲب سمجھاوان؟ یعنی یی سمجھاوان کہِ روزٕ درکھ ژٕ، تمیُک ثواب واتہِ چٲنِس مٲلِس ماجہِ، تِم گژھن تمہِ حُکمہٕ تلہٕ آزاد۔ امہِ پتہٕ امہِ کِسٕے تناظرس منٛز دوٚیِم روایت، متفق علیہ۔ بخاری شریف جلد نمبر 1، صفحہ نمبر 891۔ صفحہ نمبر 791، معٲفی دیٖزیو۔ کتاب الصوم، باب من مات وعلیہ صوم، حدیث نمبر 1831، باب نمبر 1225۔ مسلم جلد 1، صفحہ 804، کتاب الصیام، باب قضاء الصوم عن المیت، حدیث نمبر 2691، باب نمبر چھُ 27۔ راوی چھُ حضرت عبداللہ ابن عباس۔ فرمان، قال جاء رجل الی النبی صلی اللہ علیہ وسلم، شخصا اکھ آو، مرحبا، بارگاہ رسالتس۔ کوٚت آو؟ بارگاہ رسالتس۔ اتی کوٚرُن عرض۔ دوٚپُن، فقال یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ہتس میانہِ محبوب، ان امی ماتت وعلیہا صوم شہر۔ مےٚ حض گُزرے موج، اکہِ رٮ۪تہٕ چہِ روزٕ چھَس بقایا۔ مےٚ حض گُزرے، اکہِ رٮ۪تہٕ چہِ روزٕ چھَس۔ انا اقضیہ عنہا، بہٕ ہٮ۪کا سُہ نکھٕ وٲلِتھ؟ بہٕ ہٮ۪کا سُہ نکھٕ وٲلِتھ؟ صحابی چھُ ونان، صحابی چھُ ونان، بارگاہ رسالتہٕ منٛز چھِ سند۔ بہٕ ہٮ۪کا مٲلِس ماجہِ ہُنٛد سُہ قرض نکھٕ وٲلِتھ؟ أمِس ماجہِ ہُنٛد قرضہٕ والا بہٕ نکھٕ؟ قال نعم، فرموس، بے شک ہیٚککھ ژٕ ماجہِ ہٕنٛز تِم روزٕ تھٲوِتھ۔ امہِ پتہٕ فرموس، قال فدین اللہ احق ان یقضی۔ کیٛاہ اگر چانہِ ماجہِ کٲنٛسہِ ہُنٛد قرض آسہِ ہے، ژٕ والہکھ نا نکھٕ؟ عرض کوٚرُن، دوٚپُن، نہ حض، کیٛازِ والہٕ ہا نہٕ نکھٕ؟ فرموس، خۄداے سُنٛد حق، خۄداے سُنٛد قرض چھُ اسہِ پٮ۪ٹھ یِہے کٲم، لہذا خۄدایس چھُے ژےٚ تمہِ کھۄتہٕ زیادٕ نکھٕ والنُک حق بنان۔ معنی کیٛاہ چھُ؟ یعنی یہِ چانہِ ماجہِ اکھ رٮ۪تھ روزٕ درنے روٗد، وۄنۍ ہیٚکہِ نہٕ سۄ یہِ عمل کٔرِتھ کینٛہہ، مگر بارِ چھُس یہِ فرض۔ لہذا ژٕ بن تتھ ولی، ژٕ گنڈ ہوٚل، تِم روزٕ تھاو ژٕ، تمیُک ثواب تہٕ تمیُک ایصال سُہ واتہِ چانہِ ماجہِ۔ ثٲبت سپُد کہِ اگر أسۍ فرض پنُن نکھٕ والو، پتہٕ تھاوو پننٮ۪ن مالٮ۪ن ماجن ہٕنٛدۍ نٲے روزٕ، تمیُک ثواب چھُ برابر سانٮ۪ن لواحقینن، سانٮ۪ن، یہِ ہسا یہِ، مومن مسلمانن، مومن ماجن، مومن بزرگن واتان۔ یہِ چھُ عین شریعت، امِچ تعلیٖم چھُ پانہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم روایت بوٗزِو، ہنا چھِ اتھ منٛز الفاظ بدل۔ متفق علیہ حدیث۔ وٕچھِو، خۄش نصیب کۭتیاہ چھِ أسۍ، الحمدللہ، کہِ أسۍ چھِ صحاح ستہسٕے أنٛدۍ أنٛدۍ نژان۔ خاص کر بخاری مسلمٕے کوٚر مےٚ کوٹ یِم ترٛٮ۪نوَے رٮ۪وایتہٕ۔ متفق علیہ حدیث۔ بخاری شریف جلد 1، صفحہ نمبر 791، کتاب الصوم، باب من مات وعلیہ صوم، حدیث نمبر 1831، باب نمبر 1225۔ مسلم جلد 1، صفحہ نمبر 804، کتاب الصیام، باب قضاء الصوم عن المیت، حدیث نمبر 6688 پٮ۪ٹھٕ 6691 تام، باب نمبر 27۔ روایت چھُ کران حضرت عبداللہ ابن عباس، یُس مےٚ اتہِ پوٚر حدیث وُنۍ امہِ برونٛٹھ، تتھ منٛز بوٗز اسہِ کہِ شخصا اکھ، ہاں، تتھ منٛز بوٗز اسہِ، مگر ییٚتٮ۪ن چھِ الفاظ، قالت امرأة للنبی، اکھ مستورہ اکھ آیہِ، خاتوٗنہ اکھ آیہِ بارگاہ رسالتس۔ عرض کوٚرُن، دوٚپُن، ان اختی ماتت، وفی روایت امی ماتت وعلیہا صوم نذر۔ أکِس روایتس منٛز چھُ أمۍ ووٚن، أمۍ خاتوٗنۍ دوٚپُن، مےٚ حض چھِ بیٚنہِ ییٚمہِ دُنیا درٛامٕژ، اکہِ رٮ۪تہٕ چہِ روزٕ چھَس بارِ۔ تٔمۍ حض چھُ نیت کٔرمٕژ، بہٕ تھاوٕ رٮ۪تس روزٕ، مگر سۄ نیت آیہِ نہٕ تٔمِس انجام پوٗرٕ۔ بیٚیِس روایتس منٛز چھُ أمۍ ووٚن، مےٚ حض گُزرے موج، تس آسہٕ روزٕ بقایا، تٔمۍ ٲس نیت کٔرمٕژ بہٕ تھاوٕ رٮ۪تس روزٕ، مگر تٔمۍ ہیٚچ نہٕ تِم تھٲوِتھ۔ وۄنۍ حض گوٚژھ مےٚ ٹاٹھہِ پیغمبر ونُن، قال لو كان عنها دين أكنت تقضي۔ وۄنۍ حض گوٚژھ مےٚ ونُن، بہٕ ہٮ۪کا تِم روزٕ تھٲوِتھ؟ کائناتُک نبی چھُس فرمان، آ، روزٕ ہیٚککھ تھٲوِتھ، مےٚ دِ أکِس سوالس جواب۔ اگر چانہِ بیٚنہِ یا چانہِ ماجہِ کٲنٛسہِ ہُنٛد قرض آسہِ، ژٕ والکھ نا نکھٕ؟ عرض کوٚرُن، دوٚپُن، ٹاٹھہِ پیغمبرن، کیازِ والہٕ نہٕ نکھٕ؟ مےٚ اوس نہٕ چارے سُہ قرض نکھٕ والنس۔ فرموس، یہِ تہِ چھُے تِمن خداے سُنٛد قرض بقایات، خداے چھُے امیُک حقدار زیادٕ پہن۔ یعنی ژٕ تھاوکھ ماجہِ ہٕنٛدۍ نٲے رٮ۪تس روزٕ یا بیٚنہِ ہٕنٛدۍ نٲے رٮ۪تس روزٕ، معنی کیٛاہ چھُ؟ روزٕ تھاوکھ ژٕ، تمیُک ثواب واتہِ ہُمن، تِم گژھن تتہِ رحمتس تہٕ فٲضس وۄمیدوار۔ تُہۍ چھا توجہ مےٚ کُن؟ گوٚو، اگر أسۍ نفل نماز پرو، تمیُک ثواب تہِ چھُ واتان۔ اگر أسۍ روزٕ نفلی تھاوو، تمیُک ثواب تہِ چھُ واتان۔ امہِ پتہٕ وۄنۍ حج۔ ییٚمِس پانس آسہِ وٲجِب گوٚمُت، یہِ والہِ وٲجِب نکھٕ۔ اگر پتہٕ یہِ دوٚیِم کرِ، ترٛیٚیِم کرِ، ژوٗرِم کرِ، نفلی حج کرِ، مٲلۍ سٕنٛدۍ نٲے، ماجہِ ہٕنٛدۍ نٲے، بیٚنہِ ہٕنٛدۍ نٲے، بٲے سٕنٛدۍ نٲے، کیٛاہ یہِ چھا واتان؟ تُہۍ وٕچھِو پیغمبر اسلام صٲبن کِتھ پٲٹھۍ چھِ اَسہِ تھٲومٕژ باوتھ کٔرِتھ۔ اللہ، بخاری شریفُک چھُ حدیث، جلد نمبر 1، صفحہ نمبر 756، 757، کتاب المناسک۔ باب چھُ باب الحج والنذور عن المیت۔ حدیث نمبر 1735، باب نمبر 1166۔ روایت چھُ کران حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ فرماوان، أن امرأة من جهينة جاءت إلى النبي صلى الله عليه وسلم۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما روایت کران، بیان فرماوان کہ اکہِ دۄہ آیہِ قبیلہ جہینٕچ اکھ خاتوٗنہ، اکھ دٮ۪دٕ سبا، اکھ مستوٗرہ اکھ آیہِ، یِہے آیہِ در دربارِ فیض بارِ محمد عربی صلی اللہ علیہ وآلہ وسلم۔ اتی لٔج بارگاہ رسالتس منٛز عرض کرنہِ۔ دوٚپُن، فقالت إن أمي نذرت أن يحج۔ دوٚپُن، میانہِ شانہٕ والہِ محبوب، مےٚ حض ٲس موج، تٔمۍ حض ٲس نیت کٔرمٕژ، تٔمۍ حض ٲس زبان دِژمٕژ کہِ بہٕ کرٕ حج۔ تٔمۍ ٲس زبان دِژمٕژ بہٕ کرٕ حج، مگر فلم تحج حتى ماتت۔ خدایس نہ حض اوس نہٕ منظوٗر تُہُنٛد حج۔ تٔمۍ حض نیوٗ حج برونٛٹھٕے دُنیا منٛز تشریف۔ مگر ہُہ کلام چھُن کوٚرمُت، ہُہ نیت چھَن گٔنٛڈمٕژ۔ أفأحج عنها۔ بخاری شریفُک حدیث۔ عرض کوٚرُن، دوٚپُن، ٹاٹھہِ پیغمبر، مےٚ ؤنۍتو، بہٕ ہٮ۪کا تٔمِس ماجہِ ہٕنٛدِ طرفہٕ سُہ حج نکھٕ وٲلِتھ؟ بہٕ ہٮ۪کا حج؟ اللہ شانہٕ وول پیغمبر کیٛاہ فرماوان؟ فرمٲوِس، قال نعم حجي عنها۔ فرمٲوِس، آ، ژٕ ہٮ۪ککھ تٔمِس گُزریمژِ ماجہِ ہٕنٛدِ طرفہٕ سُہ حج نکھٕ وٲلِتھ۔ ہاں، بڑِ بڑِ وَن سا سبحان اللہ۔ ژٕ ہیٚککھ سُہ حج نکھٕ وٲلِتھ۔ أرأيت لو كان على أمك دين أكنت قاضية؟ اقضي الله فالله أحق بالوفاء۔ فرمٲیس، اے خاتوٗن، مےٚ دِ جواب، اگر چانہِ ماجہِ کٲنٛسہِ ہُنٛد قرض بقایات آسہِ، وَن ژٕ کیٛاہ کرکھ؟ دوٚپُن، شانہٕ والہِ پیغمبر، نہ حض کیٛاہ کرا، بہٕ والہٕ سُہ قرض نکھٕ، بہٕ والہٕ سُہ قرض نکھٕ۔ فرمٲیس، تمہِ کھۄتہٕ زیادٕ چھُ اللہ تعالیٰ حقدار، کہِ تٔمۍ سُنٛد یہِ قرض والو نکھٕ، ژٕ ہیٚککھ پننہِ ماجہِ ہٕنٛدِ طرفہٕ حج کٔرِتھ۔ ؤنِو، دِیِو جواب وقتہٕ کیو مُسلمانو، تُہۍ کیٛاہ تاویلات کٔرِو اتھ حدیثس؟ تُہۍ کٕم لال جوٲہرات کٔڑِو امہِ حدیث منٛز؟ تُہۍ کیٛاہ شرح تہٕ وضاحت کٔرِو اتھ حدیثس، سوائے یہِ کہِ اگر انسان موٗدمٕتۍ سٕنٛدِ طرفہٕ حج تہِ کرِ، اگر فرض آسٮ۪س گوٚمُت، گۄڈٕ چھُس پانس نکھٕ والُن، پتہٕ ییٚلہِ نفلی حج یہِ کرِ، مٲلۍ سٕنٛدِ طرفہٕ کٔرتن یا ماجہِ ہٕنٛدِ طرفہٕ کٔرتن، حج کرِ انسان، مگر تمیُک ثواب واتہِ تُہنٛدِس موٗدمٕتِس مٲلِس تہٕ ماجہِ۔ اکھ روایت، دوٚیِم روایت، مسلم شریفُک حدیث، جلد نمبر 1، صفحہ 805، کتاب الصیام، باب قضاء الصوم عن المیت، حدیث نمبر 2692 پٮ۪ٹھ 2695، باب نمبر 27۔ راوی چھُ حضرت عبداللہ ابن بریدہ رضی اللہ تعالیٰ عنہ پننِس والد گرامی سٕنٛدِ حوالہٕ روایت کران نقل کہِ اکہِ دۄہ ٲسۍ نبی کریم صلی اللہ علیہ وآلہ وسلم تشریف تھٲوِتھ، اما خاتوٗنہ اکھ آیہِ بارگاہ رسالتس اندر۔ شاباش، خاتوٗنہ اکھ آیہِ بارگاہ رسالتس اندر۔ اما یہِ خاتوٗن لٔج بیان کرنہِ۔ دوٚپُن، ٹاٹھہِ پیغمبر صلی اللہ علیہ وآلہ وسلم، مےٚ حض ٲس والدہ محترمہ۔ مےٚ ٲس، اتھ منٛز چھُ دۄن سوالن جواب، توجہ تھٲیزیو۔ فرمون، مےٚ ٲس پنٕنۍ والدہ محترمہ، تٔمِس حض آسہٕ اکہِ رٮ۪تچہِ روزٕ بقایات۔ تٔمِس حض آسہٕ اکہِ رٮ۪تچہِ روزٕ بقایات۔ مےٚ گوٚژھ ونُن، کیٛاہ بہٕ ہٮ۪کا ماجہِ ہٕنٛدِ طرفہٕ تِم روزٕ نکھٕ وٲلِتھ؟ حدیثٕکۍ الفاظ چھِ، إنه كان عليها صوم شهر أفأصوم عنها۔ بہٕ ہٮ۪کہٕ حض تِم روزٕ نکھٕ وٲلِتھ؟ قال صومي عنها۔ دوٚپُس، آ، ژٕ ہٮ۪ککھ پننہِ ماجہِ ہُنٛد سُہ قرض نکھٕ وٲلِتھ، ژٕ ہٮ۪ککھ تٕہنٛدِ طرفہٕ روزٕ تھٲوِتھ۔ معنی کیٛاہ چھُ؟ بیٚیہِ تہِ یی اَسہِ ٲلۍ بوٗز۔ روزٕ تھاوکھ ژٕ، ہُمِس وَسہِ سُہ بور نکھٕ اور روزن ہُنٛد ثواب واتہِ چانہِ ماجہِ ہٕنٛدِس روحس۔ امہِ پتہٕ چھُ بیٛاکھ لفظ، قالت إنها لم تحج قط۔ عرض کوٚرُن، دوٚپُن، میانہِ ماجہِ نہ حض حج تہِ کوٚرمُت کینٛہہ۔ حج کرنہٕ بغٲرٕے حض دُنیا منٛز درٛامٕژ۔ شاباش، حج کرنہٕ بغٲرٕے۔ أفأحج عنها۔ ہے، تُہۍ وٕچھِو مُسلمانو، صحابہٕ صٲبو چھا کُنہِ سوالس پھُٹ تھٲومٕژ کڑنَے؟ اللہ۔ دوٚپُن، میٲنۍ موج حض گُزریمٕژ حج کرنَے۔ حالانکہ ٲدۍ بوٗز اَسہِ حدیث، تتھ منٛز اوس الفاظ کہِ تٔمۍ ٲس حجٕچ نیت کٔرمٕژ۔ مگر یتھ منٛز چھُ نیت ویت چھُنہٕ ییٚتہِ۔ أمۍ ووٚن ڈائریکٹ، دوٚپُن، سۄ حض چھِ حج کرنَے دُنیا منٛز درٛامٕژ۔ یعنی وننُک مُدعا تہٕ مقصد چھُس، اگر مُژرٲیِتھ أسۍ یہِ کتھ بیان کرو، ہتہٕ حض ووٚن مےٚ یہِ سردارٕ زُو، وۄنۍ حض چھُ دریائے رحمت جوش مارانٕے آمُت۔ وٕنکٮ۪ن چھُ غنیمتٕے، اگر بہٕ سوال کرٕ تہٕ تتھ میلٮ۪م جواب، اُمتس تہِ میلہِ تعلیٖم۔ مےٚ حض گوٚژھ ونُن، میٲنۍ موج چھِ حج کرنَے درٛامٕژ۔ یی چھُ یژھان ونُن، اگر حض بہٕ حج کرٕ، تس واتہِ تمیُک ثواب۔ ہاں، تس واتہِ۔ نبی کریم صلی اللہ علیہ وآلہ وسلم ؤتھِس یورٕ، فرمویس، قال حجي عنها۔ آ، اگر ژٕ تٔمِس ماجہِ ہٕنٛدِ طرفہٕ نفلی طور حج کرکھ، تمیُک ثواب واتہِ بِل ضروٗر چانہِ ماجہِ ہٕنٛدِس روحس۔ ترٛےٚ کتھٕ گٔیے ثٲبت، توجہ تھٲیزِ۔ اکھ، نمازِ ہُنٛد ثواب تہِ واتہِ میتس۔ روزن ہُنٛد ثواب تہِ واتہِ میتس، حجُک ثواب تہِ واتہِ میتس۔ اللہ، میتسٕے یوت نہٕ کینٛہہ۔ ہتہٕ حض چٲنۍ محنت گژھِ ضایع، کعبس واتُن گژھِ ضایع، خدا نخواستہٕ۔ چٲنۍ حج خٲطرٕ ییٖژ تگدو تہٕ محنت یہِ گژھِ ضایع۔ چون تتہِ تٔمِس مٲلۍ سٕنٛدِ طرفہٕ یا ماجہِ ہٕنٛدِ طرفہٕ تیٖژ محنت کرٕنۍ، یہِ گژھِ ضایع۔ امام جلال الدین سیوطی صٲب چھُ حدیث لیکھان شرح الصدورس اندر، صفحہ 129 پٮ۪ٹھ، دپان، ییٚمۍ مٲلِس ماجہِ ہٕنٛدِ انتقال پتہٕ تِہنٛدِ طرفہٕ حج کوٚر، کیٛاہ؟ تِہنٛدِ طرفہٕ حج کوٚر، کائناتُک نبی چھُ فرماوان، "كتب الله له عتقا من النار"، ییٚمۍ یہِ حج کوٚر، ہُمن چھُ ثوابٕے ثواب، مگر ییٚمۍ حج کوٚر، ییٚمۍ امہِ خٲطرٕ ہوٚل گوٚنٛڈ، أمِس چھُ اللہ تعالیٰ امی ساتہٕ آزاد کران از نارِ جہنم۔ چٲنۍ محنت گژھِ نہٕ ضایع کینٛہہ۔ گوٚو، نمازِ ہُنٛد ایصالِ ثواب تہِ چھُ ثٲبت، روزن ہُنٛد ایصالِ ثواب تہِ ثٲبت، حجُک ایصالِ ثواب تہِ ثٲبت۔ امہِ پتہٕ چھِ أسۍ قربٲنی کران۔ چھِنہ کران قربٲنی؟ توجہ تھٲیزیو مےٚ کُن۔ مسلم شریف چھِ روایت، جلد 2، صفحہ نمبر 692، کتاب الاضاحی، باب استحباب الاضحیہ، حدیث نمبر 5064، باب نمبر 3۔ ابو داؤد جلد 2، صفحہ 392، 393، کتاب الضحایا، باب چھُ ما یستحب من الضحایا، حدیث نمبر 1019، باب نمبر 442۔ ابن ماجہ، جلد 2، صفحہ 263، کتاب الاضاحی، باب اضاحی رسول صلی اللہ علیہ وآلہ وسلم، حدیث نمبر 907، باب نمبر 387۔ سیاہِ ستُک یہِ پۄختہٕ حوالہٕ بوٗزِتھ لولہٕ سان، لولہٕ سان، محبت سان ؤنِو اَکہِ لَٹہِ سبحان اللہ۔ سیاہِ ستٕچن ترٛٮ۪ن کِتابن منٛز ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان۔ عربس منٛز چھُ مشہوٗر اکھ جانور مینڈا، ییٚمِس ونان چھِ۔ کرٛہُن رنگ، سیاہ رنگ، ییٚمِس زنٛگہٕ تہِ آسہٕ سیاہ تہٕ أچھ تہِ آسہٕ کرٛہنہِ۔ یِہوٚے اوٚن قربان خٲطرٕ رسول کریم صلی اللہ علیہ وآلہ وسلم جانور۔ ہینٛگہٕ دار چھُ، شوٗبہِ دار چھُ۔ امہِ پتہٕ فرمووُکھ، عائشہ، اَن سا شراکھ۔ یہِ شراکھ کٔرٕکھ کنہِ پٮ۪ٹھ تیز۔ توجہ تھٲیِو۔ ییٚلہِ یہِ تیز کٔرٕکھ، وۄنۍ لٔگۍ نبی صٲب کیٛاہ کرنہِ؟ ذبح کرنس قربان۔ مگر نبی صٲبو ووٚن اتھ سۭتۍ سۭتۍ، اللهم تقبل من محمد وآل محمد ومن أمة محمد ثم ضح به۔ فرمووُن، خدایہِ، یُس مےٚ یہِ قربٲنی چھُس کران، یُس بہٕ یہِ رتہٕ چھپ چھُس دِوان، یُس بہٕ یہِ نذرانہ عقیدت چھُس چانہِ بارگاہہِ منٛز کران، یہِ کٔرۍ زِ میٲنِس حقس منٛز تہِ قبوٗل، میانٮ۪ن اہلِ بیتن ہٕنٛدِس حقس منٛز تہِ قبوٗل، میٲنِس اُمت کِس حقس منٛز تہِ قبوٗل۔ توجہ، ترٛےٚ ناو ہیٚتہِ کٔس؟ معنی کیٛاہ چھُ؟ مقصد کیٛاہ چھُ؟ خدایہِ، یہِ مےٚ یہِ رتہٕ چھپ دِژ، یہِ قربٲنی، یہِ چھِ چانی رضا۔ مگر یہِ ژٕ مےٚ ثواب دِکھ، تِم لیکھ زِ میٲنِس نامۂ اعمالس تہِ، اہلِ بیتن ہٕنٛدِس نامۂ اعمالس تہِ، میٲنِس اُمت کِس نامۂ۔ تمہِ ساتہٕ ٲس أڑ اُمت دُنیا منٛز درٛٲمٕژ، أڑ ٲس موٗجوٗد، أڑ ٲس یِنَے، أڑ یی قیامت کِس صُبحس تام۔ نبیَن تھٲو تتھ قربٲنی منٛز سٲرٕے اُمت یاد۔ ثٲبت سپُد کہِ قربٲنی ہُنٛد ثواب تہِ چھُ بِن دیکھے بِن سوچے تمام جمیع ارواحن واتان۔ اگر ژٕ قربان کرکھ، مگر یاد تھٲیزِ، بہٕ چھُسے سۭتۍ سۭتۍ یہِ نۄقطہٕ ونان، تاکہ کسی کو میڈیا پر دیکھنے کے بعد بھی شک نہ رہے۔ پنُن وٲجِو وٲلۍ زِ گۄڈٕنیتھ۔ پنُن وٲجِو وٲلۍ زِ گۄڈٕنیتھ۔ لۄکُٹ جانور چھُنہ أکۍ سٕنٛدی طرفہٕ گژھان قربان، بٔڑِس منٛز چھِ ہٮ۪کان ستھ شریٖک گٔژھِتھ۔ اگر خۄدایَن اَسہِ تہِ وُسعت دیُتمُت تہٕ بوٚڑ کرنُکُے آسہِ رٮ۪واج چٲنِس علاقس منٛز، اگر ژٕ بوٚڑ اَنکھ، پتہٕ آسن ژےٚ گرِ زٕ بٲژ یا ترٛےٚ بٲژ، ووٚتھ تِمن ترٛٮ۪ن طرفہٕ تہِ نکھٕ، بیٚیہِ ہُرے ژور حصہٕ۔ کٔژ حصہٕ؟ پتہٕ دپٮ۪کھ ژٕ، ہے، اکھ حصہٕ گوٚو ماجہِ ہٕنٛدِ طرفہٕ، اکھ حصہٕ گوٚو مٲلۍ سٕنٛدِ طرفہٕ، بیٛاکھ حصہٕ گوٚو، یہِ ہسا یہِ، وۄستاد سٕنٛدِ طرفہٕ۔ یہِ چھُے نبی سُنٛد سنت، نبی سُنٛد طریٖقہٕ۔ تِم تہِ ٲسۍ پننہِ طرفہٕ، اہلِ بیتن ہٕنٛدِ طرفہٕ تہٕ اُمت کہِ طرفہٕ قربٲنی انجام دِوان، یعنی قربٲنی ہُنٛد ثواب تہِ چھُ روحن واتان۔ وۄنۍ تھاو تہٕ ژٕ یہِ حدیث زیرِ نظر۔ امہِ پتہٕ چھُ ابو داؤدس منٛز حدیث، یہِ لگی اتھ حدیثس ڈکھ۔ امہِ سۭتۍ تری کتھ فکرِ۔ ابو داؤد چھُ جلد 2، صفحہ 391، کتاب الضحایا، باب الاضحیۃ عن المیت، حدیث نمبر 1017، باب نمبر 420۔ حضرت حنش رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان، علی المرتضیٰ ٲسۍ پرٛٮ۪تھ ؤری زٕ دُمب انان۔ کٔژ؟ زٕ دُمب ٲسۍ انان، دۄنوَے ٲسۍ کران قربان۔ پرٛژھناو علی، تُہۍ کیٛاہ یہِ کران؟ فرمووُکھ، اکھ چھُسن پننہِ نٲے کران، بیٛاکھ چھُسن نبی سٕنٛدِ نٲے کران۔ ابو داؤدٕچ روایت، ابو داؤدٕچ روایت۔ خبر ہۄتھ منٛز ما روزی ژےٚ شک، یتھ منٛز ہیٚکہِ نہٕ ژےٚ شک روٗزِتھ کینٛہہ۔ علی المرتضیٰ چھُ فی ؤری کٔژ کران؟ زٕ، اکھ، بیاکھ نبی سٕنٛدِس ناوس پٮ۪ٹھ، یعنی خۄداے، یہِ چھُس بہٕ چانی رضا کران، مگر یہِ ژٕ مےٚ اورٕ اتھ نیک عملہِ ثواب دِکھ، سُہ گوٚژھ واتُن میٲنِس روحس تہِ تہٕ میٲنِس پیغمبر سٕنٛدِس روحس تہِ۔ وۄنۍ گژھِ ژےٚ اتٮ۪ن سوال، ہے، پیغمبر تہِ چھا سانہِ فاتحہ پرنُک محتاج؟ نہ۔ ولی خۄداے چھا سانہِ فاتحہ پرنُک محتاج؟ نہ۔ لا خوف علیہم ولا ہم۔ تیٚلہِ کیٛاہ؟ دپان ییٚلہِ یورٕ یہِ فاتحن ہٕنٛز ڈٲلۍ چھِ گژھان، امیُک معنی چھُ اللہ تعالیٰ چھُ تِمن جنتس منٛز تمہِ سۭتۍ درجات بُلند کران۔ ییٚمِس مغفرت آسہِ گٔمٕژ تہٕ تٔمِس کیٛاہ مغفرت منٛگکھ ژٕ؟ ژےٚ چھُے پنٕنۍ مغفرت منٛگنہِ توٚتن گژھُن۔ ثواب، ایصالِ ثوابُک معنی چھُ تتٮ۪ن، اللہ تعالیٰ چھُ امہِ ذِکرِ ہٕنٛدۍ برکت، امہِ نیک عملہِ ہٕنٛدۍ برکت تِہنٛدۍ درجات بُلند کران۔ یہِ گژھِ یاد تھاوُن۔ گوٚو قۄربٲنی ہُنٛد ثواب تہِ ہٮ۪کو أسۍ واتنٲوِتھ۔ امہِ پتہٕ یہِ آسیو تۄہہِ کم پہم یہِ فتویٰ بوٗزمُت۔ دیوبند مکتبہ فکر خیالُک چھُ تھدِ پایُک عٲلِم، مفسر قرآن۔ مولانا اشرف علی تھانوی صٲب لیکھان بہشتی زیورٕ کِس ترٛیٚیمِس حصس منٛز، صفحہ نمبر 159 پٮ۪ٹھ۔ یہِ چھِ مطبوعہ اعتقاد پبلشنگ ہاؤس دہلی، 2001 عیسوی ہُنٛد ایڈیشن مےٚ نِش موٗجوٗد، تَمہِ کُے چھُ حوالہٕ۔ مولانا اشرف علی تھانوی صٲب چھُ وۄنۍ فرمان، اَسہِ پٔرنوو تہٕ زٲہِدِس قربان کِس بارس منٛز، وۄنۍ چھُ فتویٰ دِوان۔ دپان چھُ مولانا صٲب، یُس ہسا مالدار آسہِ، خۄدایَن آسٮ۪س وُسعت کٔرمٕژ، أمیٖر آسہِ، تُہنٛدِ خٲطرٕ چھُ مُناسِب، اکھ گژھِ گۄڈٕ پنُن پان یا آزاد کرُن، پنُن بور نکھٕ والُن۔ دوٚیِم، یِم تہِ رشتہٕ دار درٛٲمٕتۍ آسن، مول موج وغیرہ، تِہنٛدِ نٲے تہِ گژھِ فاتحہ کرٕنۍ۔ یعنی قربٲنی گژھِ تِہنٛدِ نٲے کرٕنۍ، تمیُک ثواب واتہِ تِمن۔ پتہٕ فرماوان سۭتۍ فرماوان، نبی سٕنٛدِ طرفہٕ گژھِ کرُن، نبی سٕنٛزن گرٕ واجنٮ۪ن ہٕنٛدِ طرفہٕ گژھِ کرُن، بیٚیہِ اگر پنُن پیٖر وۄستاد آسہِ کانٛہہ، تُہنٛدِ طرفہٕ تہِ گژھِ قربان کرُن۔ دۄنوٕنی حدیثن پٮ۪ٹھ چھُ مولانا اشرف علی تھانوی صٲب فتویٰ دِوان۔ تِم تہِ چھِ امہِ کتھِ ہٕنٛدۍ قٲیِل کہِ قربان کرو أسۍ کٕہٕنٛدِ رضا۔ یہِ کینٛژھا خۄداے اورٕ موٚزوٗرۍ دِیہِ، سُہ ثواب نِمو أسۍ بٲگرٲوِتھ، پتہٕ ژٕ پننِس پیٖرس بخٕش تہٕ وۄستادس بخٕش تہٕ بٲے سٕنٛدِس روحس بخٕش تہٕ بیٚنہِ ہٕنٛدِس روحس بخٕش تہٕ ماجہِ ہٕنٛدِس روحس بخٕش تہٕ مٲلۍ سٕنٛدِس روحس بخٕش تہٕ لہذا قربٲنی ہُنٛد ثواب تہِ چھُ روحن، بڑِ بڑِ وَن، روحن واتان۔ امہِ پتہٕ تلاوت۔ اتھ چھُ مےٚ واریاہ الحمدللہ تُہنٛدِ دعایہِ خٲر سۭتۍ مُطالعہ کوٚرمُت۔ علمُک اکھ ذخیرٕ چھُ اتھ بارس منٛز مےٚ نِش موٗجوٗد۔ لیکن بہٕ کرٕ اِتھے اِشارن اکھ کتھ تُہنٛدِس خدمتس منٛز عرض، تاکہ اسہِ سپدِ عقیٖدٕ مضبوٗط تہٕ ایمان سپدِ کٲمل۔ حدیث چھُ شرح الصدورس اندر امام جلال الدین سیوطی صٲبن نقل کوٚرمُت، صفحہ نمبر 290۔ تُہۍ اگر یہِ حدیث پٔرِو، یہِ چھُ دُرِ منصورس منٛز تہِ آمُت، سورہ یاسین کٮ۪ن فضٲیلن منٛز۔ اور یُس مکتبہ فکر الوہابیت چھُ، تِہنٛز چھِ اکھ مشہوٗر کتاب صراط مستقیم مولانا اسماعیل دہلوی صٲبٕنۍ تصنیف کٔرمٕژ، ییٚمۍ الوہابیت تعارف کرنٲو ہندوستانس منٛز۔ صفحہ نمبر 109 پٮ۪ٹھ چھُ یِہوٚے حدیث لیکھان۔ توجہ تھٲیِو، توجہ تھٲیِو۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ فرماوان، فرمو رسول کریم صلی اللہ علیہ وسلم، فرمو، قال من دخل المقابر، فرموک یُس مقبرس منٛز اژِ۔ ہاں۔ ییٚمہِ مکتبٕچ یہِ کِتاب چھِ، تِمو تھٲو تتھ دروازٕ پٮ۪ٹھے کٔنٛڈۍ تار دِتھ۔ تِہنٛدِس عقیٖدس منٛز چھُ تور گژھنُے نعوذ باللہ ناجٲیز۔ سُہ چھُکھ سُہ صاحب ونان، یُس ہسا مقبرس منٛز دٲخل گوٚو۔ نبی سُنٛد چھُ فرمان، فقرأ سورة یاسین خفف اللہ عنہم وکان لہ بعدد من فیہا حسنات۔ نبی رحمتو فرمو، یُس مقبرس منٛز ژاو، کیٛاہ؟ مقبرس منٛز ژاو، پتہٕ پوٚرُن تتہِ سورہ یاسین۔ کتہِ؟ گوٚو، امہِ سۭتۍ گٔے زٕ ترٛےٚ کتھٕ ثٲبت۔ اکھ گوٚو گۄڈے مقبرس منٛز اژُن، دوٚیِم گوٚو کہِ تتہِ قرآن پرُن۔ فرمووُکھ، ییٚمۍ سورہ یاسین پوٚر، اللہ تعالیٰ چھُ سورہ یاسین کہِ برکتہٕ یِمن سارنٕے موٗدمٕتٮ۪ن عذابس منٛز کمی کران۔ عذابس منٛز کمی کران۔ بیٚیہِ ییٚمۍ یہِ پوٚر، أکِس رٮ۪وایتس منٛز چھُ آمُت کہِ أمِس تہِ چھِ میلان نیکی برابر سورہ یاسین کِس تلاوتس برابر ییٚمۍ یہِ پوٚر۔ بیٚیِس رٮ۪وایتس منٛز چھِ الفاظ آمٕتۍ زٲیِد، تتٮ۪ن چھُ یِتھ پٲٹھۍ، ییٚمۍ سورہ یاسین مقبرس منٛز پوٚر، ییٖتیٛاہ تہِ میت اتہِ آسن آمٕتۍ دفن کرنہٕ، تتھ برابر چھُ أمِس پرن وٲلِس نیکی میلان۔ گوٚو، قرآنِ مجید اگر أسۍ پرو، امیُک ثواب تہِ چھُ میتن ہٮ۪کان وٲتِتھ۔ اتھ پٮ۪ٹھ چھِ الحمدللہ بے شمار دلٲیِل۔ اگر بہٕ وۄنۍ اتہِ پٮ۪ٹھ لاگہٕ اتھ پٮ۪ٹھ واز پرُن، یہ ایک نیا ٹاپک چھڑ جائے گا۔ کۭژاہن کتابن ہُنٛد، کۭتیاہن تفسیرن ہُنٛد، کۭتیاہن علماہن ہُنٛد، کۭتیاہن حدیثن ہُنٛد نظارٕ کرناو بہٕ تۄہہِ۔ بس دانا را اشارہ کافی است، ییٖژہن چھِ کٲفی۔ امہِ پتہٕ چھِ أسۍ پران تسبیح تہلیلات چھِنہ پران، امیُک ثواب واتیا؟ مثلاً سبحان اللہ، اللہ اکبر وغیرہ، یا درود شریف چھِ پران، یا لا الہ الا اللہ چھِ پران۔ توجہ تھٲیِو، وۄنۍ گٔے یِم ترٛےٚ کتھ جمع۔ مسند احمد بن حنبلس منٛز چھُ حدیث، جلد 1، صفحہ 360س پٮ۪ٹھ، عربی پٲٹھۍ۔ اور یہِ چھُ کینٛژو مفسرو اوٚنمُت سورہ توبہ کِس آیت نمبر 84 کِس تفسیرس منٛز، مگر چھُ یہِ حدیث مسند احمد بن حنبل، تمیُک تٔجو۔ بلکہِ چھُ کینٛژو یہِ تہِ نشاندہی کٔرمٕژ، یہِ ہسا چھُ حدیث نمبر 14809۔ حضرت جابر بن عبداللہ انصاری رضی اللہ تعالیٰ عنہما یِم چھِ بیان کران، ییٚمہِ دۄہ حضرت سعد بن عبادہ گُزریو، انتقال کوٚر، أسۍ ٲسۍ نبی صٲبس سۭتۍ سۭتۍ۔ أسۍ ٲسۍ نبی صٲبس سۭتۍ سۭتۍ۔ ییٚلہِ، مطلب، غسل تہِ مۄکلو دِتھ، کفن تہِ مۄکلو لٲگِتھ، تہٕ جنازٕ تہِ مۄکلوس پٔرِتھ، پتہٕ ہسا روٗدۍ أسۍ برابر قبرِ تام سۭتۍ، یوٚتام یہِ قبرِ منٛز تہِ وولُکھ۔ ییٚمہِ ساتہٕ میٚژ برابر کٔرٕکھ، اما نبی صٲبن لوگ وۄنۍ بڑِ بڑِ پرُن، سبحان اللہ، سبحان اللہ، سبحان اللہ، اللہ اکبر، اللہ اکبر، اللہ۔ کٕہٕنۍ صحابی چھُنہٕ تھوٚد وۄتھان، جُرتٕے چھُنہٕ کٲنٛسہِ گژھان، کیازِ آز کٔر نبی صٲبن عجیٖب کٲم اکھ۔ وۄنۍ ییٚلہِ اورٕ واپس آیہِ، اما وۄنۍ ییٚلہِ خاموشی گٔے، صحابہٕ صٲبو کوٚر عرض، دوٚپُکھ، اَسہِ حض وُچھ عجیٖب حال آز۔ آز پوٚروٕ تۄہہِ، قبر گٔے برابر، تۄہہِ پوٚروٕ ذِکرِ خیر، اللہ اکبر، سبحان اللہ وغیرہ وغیرہ۔ یہِ کیٛاہ حض ماجرٕ؟ فرمووُکھ، یہِ چھُ اُمت کہِ تعلیٖم خٲطرٕ دراصل۔ اگر نہٕ یِم واقعہ گژھن، اَسہِ ناس ترٛاسن تگہِ ہا نہٕ سمجھُنُے اللہ۔ فرمووُکھ، تۄہہِ چھو پتہ مےٚ کیٛازِ پوٚر یہِ؟ ییٚلہِ یہِ قبرِ منٛز ترٛوو، أمِس آیہِ قبر ہورٕ تہِ وٹنہٕ، یورٕ تہِ وٹنہٕ۔ اچھا، بیٚیہِ جل نظر، اَسہِ کوٚر پٮ۪ٹھ کنہِ ذِکرِ خیر، اَمہِ ذِکرِ خیر کہِ برکت کٔر أمِس اللہ تعالیٰ ہن قبر کُشادٕ۔ ثٲبت کیٛاہ گوٚو؟ ژٕ پر قبرِ پٮ۪ٹھ سبحان اللہ، اللہ اکبر، اَمیُک ثواب تہِ چھُ میتس واتان۔ یہِ چھُ حیات نبی سٕنٛز تعلیٖم، یہِ چھُ شارع اسلام پانہٕ أسۍ ہیٚچھناوان۔ چھُ قانوٗنِ مصطفیٰ، نظامِ مصطفیٰ اَسہِ پانہٕ تعلیٖم دِوان۔ یِم چیٖز چھِنہٕ ملو گرِ گٔڑمٕتۍ کینٛہہ، یِم چیٖز چھِنہٕ گامہٕ گرٛیستیو گرِ گٔڑمٕتۍ کینٛہہ، یِم چیٖز چھِنہٕ مولویو گرِ گٔڑمٕتۍ کینٛہہ۔ یہِ چھُ تعلیٖمِ جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ یی نہٕ کٲنٛسہِ برابردی، وتہٕ چھُ کھجہِ۔ پتہٕ یی نہٕ کٲنٛسہِ مزاجس پٮ۪ٹھ کار فرمات، وتہٕ چھُ کھجہِ، جہاں چاہے جائے۔ لیکن أسۍ چھِ الحمدللہ بزرگانِ دیٖنو پختہٕ اعتقادس پٮ۪ٹھ برقرار تھٲومٕتۍ۔ اَسہِ چھِ رہبری صحیح۔ اَمہِ پتہٕ بوٗزِو بیٛاکھ اکھ واقعہ، دِل گژھیو شاد۔ کِتابہِ چھُ ناو تحذیر الناس۔ یہِ چھِ لیٚچھمٕژ مولانا قاسم نانتوی صٲب، یُس دیوبندُک مشہوٗر اکھ عالمِ دیٖن چھُ۔ صفحہ نمبر 34، سطر نمبر 3 پٮ۪ٹھ 9۔ اَکہِ دۄہ یۄس یِم چھِ فرماوان، اتھ منٛز یہِ واقعہ، دپان حضرت جنید بغدادی رحمۃ اللہ علیہ، یِم ٲسۍ پننِس دولت خانس پٮ۪ٹھ، ولایت کِس تختس پٮ۪ٹھ بِہِتھ، مریٖدہ اکھ آو۔ أمۍ سٕے مریٖدس چھُ رنگ چینج گژھان، وۄتلان بڑان چھُ۔ یِمو وُچھُس، دوٚپُس، "گوٚبرا، خٲرٕے چھا؟" دوٚپُن، "حض کیٛاہ وَنَے؟ مےٚ حض موج درٛامٕژ ییٚمہِ دُنیا۔ مےٚ حض موج درٛامٕژ ییٚمہِ دُنیا۔ وۄنۍ حض تُلۍ مےٚ زَن خۄدایَن پردٕ تھوٚد۔ بہٕ چھُسَن سۄ پَنٕنۍ موج وُچھان عذابَس منٛز مُبتلا۔ تَمی حض چھُم رنٛگ رویَس ڈلان، تَمی حض چھُس پریشان۔" دوٚپُس، "گوٚبرا، بیٚہہ ہُتٮ۪ن۔" ییٚلہِ بیوٗٹھ، منٛزٕ گٔے رُمہٕ اکھ، بیٚیہِ آو یہِ 15 مِنٹ، اوٚڑ گٲنٛٹہٕ گٔژھِتھ واپس، دوٚپُن، "ہتہٕ حض، مےٚ حض سپُد عجیٖب حال ییٚتٮ۪ن۔" فرموس، "کیٛاہ، ژٕ چھُکھ وۄنۍ خۄش، ٲدۍ اوسُکھ غمگیٖن؟" دوٚپُن، "خۄش چھُس اَمہِ موٗجوٗب، بہٕ بیوٗٹھُس حض ییٚتٮ۪ن، زن تُلِم خۄدایَن پردٕ تھوٚد، بہٕ چھُسَن پنٕنۍ موج وُچھان جنتہٕ کیو باغو مٔنٛزۍ سٲر کران۔" وُچھ یِمو کیٛاہ دیُتُس جواب۔ فرموس، "میانہِ مُریٖد شاگرد، ییٚلہِ ژےٚ ماجہِ ہُنٛد حال مےٚ ووٚنُتھ، اوٚتام اوس مےٚ بطورِ وظیٖفہٕ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم 1,75,000 مرتبہ پوٚرمُت۔ ییٚلہِ ژےٚ ماجہِ ہُنٛد حال ووٚنُتھ، مےٚ کٔر دِلس منٛزٕے نیت، مےٚ دوٚپمَس، بے نیاز خۄداے، میٲنِس مُریٖدس چھِ موج پریشان، یہِ مےٚ وظیٖفہٕ وُنیُک تام پوٚر، تَمیُک ثواب چھُس بہٕ سورُے أہنٛزِ ماجہِ ہٕنٛدِس روحس بخشان۔" اللہ۔ دوٚپنَس، "یہِ چھے تَمی کلمہ معظمُک ایصالِ ثوابٕچ برکت، چٲنۍ موج گٔے تَتہِ آزاد۔" اللہ۔ گوٚو سبحان اللہ پرتس، اللہ اکبر پرتس، لا الہ الا اللہ پرتس، امیُک ثواب تہِ چھُ میتہٕ سٕنٛدِس روحس واتان۔ الحمدللہ، ثم الحمدللہ۔ امہِ پتہٕ درود شریف۔ چھِنہ أسۍ پران، درود پران، یہِ ہیٚکوا سوٗزِتھ؟ ایک ایک نقطے میں، ایک ایک نقطے کی دلیل میں تمہیں دے رہا ہوں۔ جو ہم کرتے ہیں، أسۍ حض چھِ خۄدایَس پتہٕ امیر کبیر میر سیدی ہمدانی صٲبن تیٖتٮ۪ن حدیثن پٮ۪ٹھ چھُ اَسہِ سُہ بیک بار عمل کرناوان، سٲنۍ علمی رسٲیی تہِ چھَنہٕ توٚت ہٮ۪کان وٲتِتھ۔ تُہۍ چھِو توجہ مےٚ کُن؟ اللہ تھٲیِو مےٚ کُن خیال۔ اتھ دِمہو بہٕ تبلیغی جماعت چہِ کِتابہِ ہُنٛد حوالہٕ، فضائل اعمال۔ مُژرٲیِو جلد نمبر امہِ فضائل اعمالُک 1۔ جلد نمبر 2، صفحہ نمبر 757، حکایت نمبر چھُ 36۔ مکتبہ اشاعت القرآن، دہلی، 1994ک ایڈیشن مےٚ نِش موجود۔ اتھ منٛز چھُ شیخ الحدیث مولانا زکریا محمد کاندہلوی صٲب لیکھان، دپان، اکھ خاتوٗنہ آیہِ۔ اکھ یِہے آیہِ حضرت حسن بصری رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس منٛز۔ أمی کوٚر عرض، دوٚپُن، مےٚ حض کوٗر ییٚمہِ دُنیا درٛامٕژ۔ کیٛاہ؟ وۄنۍ چھُم شوق، بہٕ وٕچھان خوابس منٛز۔ عملہ وَن۔ شاباش، عملہ۔ یِمو ووٚنُس یورٕ، ہسا ہمشیرا، ییٚلہِ خۄفتن پرکھ، تمہِ پتہٕ پٔرۍ زِ نفل نمازس ژور رکٲژ۔ کٔژ؟ ژور رکٲژ۔ ہر رکٲژ منٛز پٔرۍ زِ الحمد شریف پر الہاکم التکاثر۔ پتہٕ ییٚلہِ سلام پھِرکھ، تمہِ پتہٕ اژکھ شۄنٛگنہِ۔ بسترس پٮ۪ٹھ روٗزِ درودن ہٕنٛز ڈٲلۍ سوزان۔ ژٕ وٕچھن خوابس منٛز۔ دپان، مےٚ ییٚلہِ یہِ عمل کٔر، مےٚ ہسا وٕچھ پنٕنۍ یہِ کوٗر، دِلہِ جگرُک کھونٛٹھ، یہِ وٕچھُم خوابس منٛز، مگر یہِ وٕچھُم عذابس منٛز گرفتار، أمِس وٕچھُم تار کولُک لباس لٲگِتھ، جہنم چہِ ہتہٕ کڑِ کٔرِتھ، جہنمٕکۍ کٔڑۍ یِمن کھۄرن، یہِ وٕچھُم رزٕ گنٛڈ کٔرِتھ، جہنم چو ہٲنکلو سۭتۍ بنٛد کٔرِتھ۔ بہٕ گٔیس حیران تہٕ پریشان۔ صُبحن ییٚلہِ نِندرِ ؤژھٕس، دوان دوان آیس حضرت حسن بصری صٲبنِس خدمتس منٛز، مےٚ کوٚر عرض، مےٚ دوٚپ، یِتھ پٲٹھۍ حض سپُد واقعہ۔ یِمو فرموو یورٕ، فرمووُکھ، ہمشیرا، کینٛہہ صدقہٕ خٲرات ہا کر تٔمِس کورِ ہِنٛدِ نٲے۔ کیٛاہ؟ صدقہٕ خٲرات ہا کر۔ امہِ پتہٕ حضرت حسن بصری چھُ وٕچھان پانہٕ وۄنۍ خواب۔ تھاو تہٕ فی الحال ہُکتھ أتی۔ وۄنۍ چھُ یہِ وٕچھان پانہٕ خواب۔ چھُ رات کیُتھ خوابس منٛز وٕچھان تختا چھُ أکِس جایہِ آمُت سجاونہٕ۔ اتھ پٮ۪ٹھ چھِ حورا تشریف تھٲوِتھ، کورِ ہنا تشریف تھٲوِتھ، مگر زن تہِ حوٗر۔ خیر، حسن بصری چھُ زن نزدیٖک پہم گژھان، أمۍ کورِ کوٚر وۄنۍ اورس خٲر پٲٹھۍ سلامہ ولامہ کٔرٕن تہٕ اَتی دوٚپُن، یا حضرت، تۄہہِ آیوٕ نہٕ پہچان، بہٕ پرٛزنووُس۔ دوٚپُس، گوٚبرا، نہ، خوابس منٛز مےٚ نہٕ پرٛزنٲوٕکھ نہٕ کینٛہہ۔ دوٚپُن، بہٕ چھَس نہٕ سۄے کوٗر، ییٚمۍ سٕنٛز فریاد ہٮ۪تھ میٲنۍ موج چٲنِس خدمتس منٛز آیہِ۔ ہتو کوریا، تٔمۍ ووٚن، سۄ چھِ عذابس منٛز گرفتار۔ تٔمِس چھُ تارکولُک لباس لٲگِتھ، تٔمِس چھُ ہتہٕ کڑِ کٔرِتھ، تٔمِس چھِ زنجیٖرٕ جہنم چہِ کٔرِتھ کھۄرن۔ تہٕ ژٕ چھکھ ییٚتہِ اعلیٰ تختس پٮ۪ٹھ، زیورات لٲگِتھ، خوٗبصوٗرت حورا ہِش۔ یہِ کیٛاہ دٔلیٖل؟ وٕچھ، أمۍ کیٛاہ دیُت جواب؟ اللہ۔ دوٚپُن، ہتہٕ حض، یہِ ژےٚ میانہِ ماجہِ ووٚنُے، تہِ حض چھُ برابر، تتھ چھَنہٕ سٕژنہِ پیٚتِس برابر تہِ فرق۔ مگر کوریا، مےٚ وَن تہٕ، یہِ کیٛاہ گوٚو؟ شاباش، مےٚ وَن، یہِ کیٛاہ گوٚو؟ أمۍ ووٚن أمۍ کورِ اورٕ دیُت، أمۍ کورِ دیُت جواب۔ دوٚپُن، یہِ کینٛژھا ژےٚ میانہِ ماجہِ ووٚنُتھ، تٔمۍ تہِ کوٚر برابر۔ یہِ کینٛژھا تٔمۍ ووٚنُے، تہِ تہِ چھُ برابر۔ یہِ ژٕ وٕچھان چھُکھ، یہِ تہِ چھُ برابر۔ مگر حسن بصری صٲب، وَلہٕ بہٕ وَنَے دٔلیٖل کیٛاہ چھِ اصلی، میون حال، میون تقدیٖر کِتھ پٲٹھۍ بدلیو۔ میون حال، میون تقدیٖر کِتھ پٲٹھۍ بدلیو؟ اللہ۔ دوٚپنَس، ژےٚ ووٚنُتھ نا میانہِ ماجہِ درود ٲسۍ زِ پران، سۄ روٗز تتھ پٮ۪ٹھ عمل کران۔ مگر دۄہا بنیو، یپٲرۍ درٛاو شخصا اکھ۔ قبرستان کِنۍ درٛاو شخصا اکھ۔ تٔمۍ پوٚر درود شریف بر ذات اقدس محمد عربی صلی اللہ علیہ وسلم۔ بلکہ چھُ أکِس روایتس منٛز آمُت نسا، أمۍ سٕنٛزٕے موج روٗز درودن ہٕنٛز ڈٲلۍ سوزان، درودن ہٕنٛز ڈٲلۍ سوزان۔ دوٚپنس، سُہ درود پرُن آو خۄدایس تیوٗتاہ پسند، تیوٗتاہ پسند۔ أسۍ ٲسۍ 70,000 مردٕ یتھ قبرستانس منٛز عذابس منٛز گرفتار۔ تٔمۍ درود شریفٕکۍ ثوابن أنۍ أسۍ 70,000 مردٕ آزاد کٔرِتھ۔ گوٚو فضائل اعمال سۭتۍ گوٚو ثٲبت، اگر أسۍ درود تہِ پرو پننٮ۪ن میتن ہٕنٛدۍ نٲے، تمیُک ثواب تہِ چھُ واتان۔ بلکہ امہِ مزید بوٗزِو بیٛاکھ روایت، دل گژھِ وۄنۍ شاد، الحمدللہ۔ أتھۍ کتابہِ منٛز چھُ فضائل الاعمالس اندرٕے، صفحہ نمبر 758، حکایت نمبر چھُ 17۔ اکھ خاتوٗن آیہِ، دوٚپُن، مےٚ حض اوس نیٚچوٗ، لۄکٹہِ جگر اوسُم سُہ موٗد، مگر اوس بڑٕ خراب، مگر اوس بڑٕ خراب۔ سُہ اوس تِم کامہِ کران، أسۍ ٲسۍ شرمنٛد گژھان۔ مگر وۄنۍ چھُ مےٚ اکوے گِلہٕ تہٕ شِکوٕ، توبہٕ کرنہٕ بغٲرٕے موٗد، خبر کیٛاہ حال آسٮ۪س۔ بہٕ ٲسٕس نصیحت کران، بار بار ٲسٕن سمجھاوان، مگر تٔمۍ سمجھ نہٕ بر وقت کینٛہہ۔ تہٕ وۄنۍ چھَس بہٕ رنج، وۄنۍ چھَس بہٕ پریشان، وۄنۍ چھَس بہٕ حٲران کہِ بہٕ وٕچھان سُہ وۄنۍ خوابس منٛز۔ امہِ پتہٕ سپُد واقعہ، أمۍ وُچھ پنُن اولاد خوابس منٛز، أمۍ وُچھ یس یہِ عذابس منٛز مبتلا، عذابس منٛز مبتلا۔ أہنٛز موج لٔج وۄنۍ صدقہٕ خٲراتھا کرنہِ، بیٚیہِ کیٛاہ کرِ، واویلا کرنہِ۔ اللہ، منٛز گوٚو کینٛہہ ٹایما، یہِ چھُ بیٚیہِ وٕچھان خواب، یہِ چھُ وٕچھان، أمۍ وُچھ عجیٖب صورت حال آز۔ أمۍ وُچھ پنُن یِہوٚے گۄناہ گار اولاد گوٚمُت گُزریومُت، یہِ وُچھُن بڑٕ شادمان تتہِ عٲش تہٕ آرام کران۔ وۄنۍ چھُنہ یہِ سوال، ماجہِ چھُ کھٹکہٕ کہِ یہِ آسہِ عذابس منٛز مبتلا، مگر ہُہ چھُ وۄنۍ دوٚیمہِ وِزِ ییٚلہِ خواب وُچھُن، سُہ چھُ تتہِ عٲلی شان پٲٹھۍ۔ اللہ دپان، ماجہِ ووٚن أمِس خوابس منٛز، تہٕ گوٚبرا، مےٚ وَن تہٕ یہِ کیٛاہ حال؟ وُچھ أمۍ کیٛاہ ووٚن۔ دوٚپُس، موجی، یہِ ژےٚ وُچھُتھ تہِ چھُ پوٚز۔ أسۍ ٲسۍ عذابس منٛزٕے مبتلا۔ یپٲرۍ آو اکہِ دۄہ ییٚمہِ مقبر کِنۍ گۄناہ گار شخص اکھ، تٔمۍ تہِ نَے اوس نہٕ بقایا تھوٚومُت کینٛہہ۔ مگر ییٚلہِ یوٚتن ووت، ییٚتہِ پیٚیَس قبرن کُن نظر، تٔمِس گوٚو دِل مطمئن۔ تٔمِس ژٔج ودن کرٛٮ۪کھ ژۄمبرٕ نیٖرِتھ، دوٚپُن، ہے پانہ، ژےٚ تہِ چھُے پگاہ نہٕ کٲلۍ کٮ۪تھ، آز نہٕ پگاہ ییٚتھۍ منٛز وسُن، گژھ بیدار۔ موجہِ تٔمے ووٚد، تٔمے کوٚر توبہٕ ییٚتٮ۪ن، سُہ پھُٹ ییٚتٮ۪ن قبرن نِش۔ پننٮ۪ن گۄناہن پٮ۪ٹھ گوٚو نٲدِم۔ پتہٕ پوٚر تٔمۍ قرآنِ مجیٖد کینٛہہ، بیٚیہِ پوٚرُن 20 لٹہِ درود، ودان ودان۔ دِل پھُٹِتھ پوٚرُن۔ قرآن چہِ کینٛہہ آیتہٕ یہِ بِچٲرِس یاد اوسُس، بیٚیہِ پوٚرُن 20 لٹہِ درود۔ پتہٕ دوٚپُن، پروردگارا، پگاہ آسہٕ بہٕ تہِ یِمنٕے قبرن منٛز۔ میون حال کیٛاہ آسہِ؟ وۄنۍ چھُس بہٕ یہِ پننہِ طرفہٕ یِمن موٗدمٕتٮ۪ن ڈٲلۍ سوزان۔ یۄس موجہِ تٔمۍ سُنٛدُے سُہ قرآن پرُن تہٕ 20 لٹہِ درود پرُن آو خۄدایس خۄش، أسۍ کٔرۍ پروردگارن سٲری تمہِ کی برکت حاصل۔ گوٚو ثٲبت امہِ سۭتۍ کہِ میتہٕ سٕنٛدۍ نٲے ہٮ۪کو أسۍ درود خوٲنی تہِ کٔرِتھ، الحمدللہ، تمیُک ثواب تہِ ہیٚکہِ میتس بھرپوٗر وٲتِتھ۔ اور بیٛاکھ اکھ عمل تہٕ بس بہٕ ہٮ۪مہٕ تۄہہِ اجازت۔ وٕنکیٚنس چھُنہٕ غلام آزاد کرنُک زمانہٕ کینٛہہ، چونکہ یہِ اوس ابتدٲئی اسلامس منٛز اوس یہِ عام رٮ۪واج، غلام ٲسۍ یِوان آزاد کرنہٕ۔ حدیث چھُ ابو داؤدس منٛز، جلد 2، صفحہ 422، کتاب الوصایا، باب ما جاء فی من مات، حدیث نمبر 1109، باب نمبر 460۔ حضرت عمرو بن شعیب پننس والد محترم سٕنٛدِ حوالہٕ، سُہ چھُ پننس والد محترم سٕنٛدِ حوالہٕ روایت نقل کران۔ فرماوان، ییٚلہِ عاص بن وائل دنیا منٛز درٛاو، شاباش، عاص بن وائل دنیا منٛز، أمۍ کٔر وصیت، دوٚپُن، ییٚلہِ بہٕ نیرٕ، أمِس ٲسۍ زٕ اولاد، دوٚپُن، میانہِ طرفہٕ کٔرۍزیو میانہِ مرنہٕ پتہٕ 100 غلام آزاد، 100 گردٕنۍ آزاد۔ امیُک مطلب اوس کہِ یہِ اوس تیٚلہِ آسن وول تہِ دولت مند۔ بوٚڑ بار زٲلدارا اوس یہِ، رئیسا اوس۔ امہِ پتہٕ ییٚلہِ یہِ گُزریو، أمِس اوس پنُن اکھ اولاد ہشام۔ أمۍ کٔرۍ پننہِ حصٕکۍ 50 غلام آزاد۔ أمۍ کٔرۍ پننہِ حصٕکۍ 50 غلام آزاد۔ پتہٕ اوس بیٛاکھ اولاد أمِس، عمر۔ بلکہِ چھُ کینٛژو عٲلمو لیوٚکھمُت، مےٚ چھُ پوٚرمُت، کہِ یہِ نسا اوس نہٕ پانہٕ مُسلمان کینٛہہ۔ أمِس اوس نیٚچویو منٛز تہِ اَکُے نیٚچوٗ مُسلمان، حضرت عمرٕے یوت۔ ہشام اوس نہٕ مُسلمان۔ ہو سکتا وۄنۍ ما روزِ کٲنٛسہِ تذبذب یا ایمان ما آسہِ ثٲبت امہِ واقعہ پتہٕ یا برونٛٹھ، تاریخ ما آسہِ کُنہِ جایہِ موٗجوٗد، لیکن مےٚ چھُ نظرن تل یی گوٚمُت کہِ نہ، سُہ اوس نہٕ پانہٕ مُسلمان کینٛہہ۔ نیٚچوٗ اکھ تہِ اوس نہٕ مُسلمان کینٛہہ، مگر اکھ اوس مُسلمان۔ یُس وۄنۍ مُسلمان اوس، أمِس روٗد دِلس منٛز شک، ہے، اگر بہٕ یِم 50 غلام آزاد کرٕ، امہِ عملہِ ہُنٛد ثواب واتیا میٲنِس مٲلِس کِنہٕ نہٕ؟ یہِ آو سیوٚد ڈائریکٹ در خدمت حضرت رسول کریم صلی اللہ علیہ وسلم۔ عرض کوٚرُن، دوٚپُن، مےٚ حض گُزریو مول، تٔمۍ حض کٔر مرنہٕ برونٛٹھ وصیت، میانہِ نٲے میانہِ طرفہٕ کٔرۍزیو 100 غلام آزاد۔ ہشامن کٔرۍ پنٕنۍ 50 آزاد، مگر شانہٕ والہِ پیغمبر مےٚ دِتہٕ جواب، اگر بہٕ کرٕ آزاد، تمیُک ایصال، تمیُک فاتحہ، تمیُک ثواب واتہِ سا؟ وٕچھ نبیَن کیٛاہ دیُت جواب۔ فرمو، قال رسول اللہ صلی اللہ علیہ وسلم، لو کان مسلما، لو کان مسلما، اگر چون مول مسلمان آسہِ ہے۔ گوٚو، اتی چھُ ثٲبت گژھان کہِ سُہ چھُنہٕ تیٚلہِ مسلمان اوسمُت کینٛہہ۔ فرموس، لو کان مسلما، اگر مسلمان آسہِ، فاعتقتم عنہ او تصدقتم عنہ بلغہ ذلک۔ پتہٕ ژٕ غلام آزاد کٔرزِ یا صدقہٕ دیزِ یا حج کٔرزِ، اے کاش اگر سُہ مسلمان آسہِ، پتہٕ اگر ژٕ یِم کامہِ کرِہکھ تہٕ تٔمِس تِمن کامٮ۪ن ہُنٛد ثواب واتہِ ہے۔ واہ واہ، نبیَن وٕچھ کیٛاہ فتویٰ دیُت۔ دوٚپُکھ، لو کان مسلما۔ کیٛاہ؟ گوٚو مسلمانس واتہِ۔ فرمووُکھ نا پانے، دوٚپُکھ، اگر، معنی کیٛاہ چھُ؟ اگر مسلمان آسہِ تہٕ واتٮ۪س، اگر نہٕ مسلمان آسہِ، اب فیصلہ آپ کے ہاتھوں میں۔ یِم وۄنۍ دپان واتہِ، یِم دپان نہ واتہِ، خدا بہتر زانان تِم کیٛاہ چھِ پننٮ۪ن موٗدمٕتٮ۪ن سمجھان۔ رۄب کٔرِن رحم۔ ییٚتہِ ونان نبی، لو کان مسلما، اگر مسلمان آسہِ، فاعتقتم عنہ او تصدقتم عنہ بلغہ ذلک، پتہٕ حج کٔرزِ، صدقہٕ کٔرزِ، خیرات کٔرزِ، غلام آزاد کٔرزِ، مسلمان گژھِ آسُن، تٔمِس واتہِ سورُے سورُے۔ مےٚ کوٚر عرض، خاص ٹاپک چھوڑ مےٚ تُہنٛدِس خدمتس منٛز کہِ نمازِ نفل پرو، امیُک ثواب تہِ واتہِ۔ روزٕ نفلی تھاوو، امیُک ثواب تہِ واتہِ۔ حج ادا کرو، امیُک ثواب تہِ واتہِ۔ اور قرآن پرو، قربٲنی کرو، تمیُک ثواب تہِ واتہِ۔ درود پرو، تمیُک ثواب تہِ۔ کلمہٕ پرو، تمیُک ثواب تہِ۔ سبحان اللہ پرو، تمیُک ثواب تہِ۔ اللہ اکبر پرو، تمیُک ثواب تہِ۔ گوٚو الحمدللہ، یُس اسہِ بزرگانِ دیٖنو طریٖقہٕ چھُ دیُتمُت، أسۍ چھِ الحمدللہ تتھ طریٖقس پٮ۪ٹھ صحیح، سُہ طریٖقہٕ چھُ صحیح، سۄ وتھ چھِ صحیح۔ اسہِ چھِ 1400 اولیاء کرامو سۄ وتھ تھٲومٕژ، یتھ وتہِ پٮ۪ٹھ أسۍ الحمدللہ پکان پکان آیہِ، پکان چھِ، پکان روزو۔ یہِ ٲس صحیح وتھ، یہِ چھِ صحیح وتھ، یہِ روزِ صحیح وتھ۔ أسۍ چھِ فاتحہ قٲیِل، الحمدللہ، ایصالِ ثواب، فاتحہ چھُ میتس برابر واتان۔ بیٚیہِ ساتہٕ دی اللہ تعالیٰ توفیق، تمہِ ساتہٕ کرو وۄنۍ بیٛاکھ چیٖز بیان۔ کیٛاہ؟ ہے، وۄنۍ چھا کھٔزٕر پھلٮ۪ن ہُنٛد ثواب واتان؟ چایہِ ہُنٛد چھا واتان؟ تریشہِ ہُنٛد چھا واتان؟ بتُک چھا واتان؟ انشاءاللہ بیٚیہِ ساتہٕ آسہِ موقعہٕ، تمہِ ساتہٕ کرو تتھ موضوعس پٮ۪ٹھ بیٚیہِ کتھ انشاءاللہ الرحمن، تُہنٛدِ دعٲے خٲر سۭتۍ۔ وٕنکیٚنس ٲس یہِ خاص مجلس آمٕژ بُلاونہٕ مولانا عبدالمجید قادری لولابی صٲبنہِ طرفہٕ۔ الحمدللہ، چونکہ أسۍ چھِ دۄنوَے، مےٚ لوٚگ دیر پہم پتہ تہٕ لیکن دیر آید درست آید، أسۍ چھِ تتھ تناظرس منٛز پیٖرٕ بٲے۔ اسہِ اوس رہبر تہٕ وتہٕ ہاوُک گایڈنس کران بیٚیِس عالمس منٛز فقیٖر ملت واعظ کشمیر حضرت علامہ مولانا مشتاق احمد خان صٲب علیہ الرحمہ۔ بہٕ چھُس 2003 منٛز تُہنٛدِس خدمتس منٛز گوٚمُت۔ اور 2003 پٮ۪ٹھ گٔے تقریباً وُنیُک تام 17 ؤری چھُ یہِ چلان۔ 17 ؤرین ہٕنٛدۍ تعلیٖمات چھِ مےٚ تۄہہِ وُنیُک تام دِتمٕتۍ، کٔرمٕتۍ ساتہٕ ساتہٕ یتھ فیٖلڈس منٛز۔ تمہِ ساتہٕ اوسُس بہٕ سٮ۪ٹھاہ لۄکُٹ تہٕ مےٚ تہِ روٗد سُہ رہبری کران۔ مےٚ ہِوٮ۪ن نہ جانے کۭتٮ۪ن ساسہٕ بٔدٮ۪ن شاگردن اوس سُہ رہبری کران تبلیغی میدانس اندر، روحٲنی عالمس اندر۔ أسۍ کٔرۍ تٔمۍ فیض یاب، اللہ تعالیٰ کٔرِن تٔمۍ سٕنٛز قبر پُرنوٗر۔ تہٕ مےٚ تہِ کٔر تِہنٛدِس 15مِس پٮ۪ٹھ مجلس ایصالِ ثواب حنفیہ مرکزی جامع مسجد مرتضیٰ رضی اللہ تعالیٰ عنہ، لال نگر چھانہٕ پورہ سرینگرس اندر۔ اور آز دیُت مولانا صٲبس اللہ تعالیٰ ہن توفیق، تۄہہِ لُکن تہِ بخشنو شرف، تۄہہِ تہِ دیُتوہس بھرپوٗر ساتھ تہٕ مجلس ہیٚژٕن اختتام واتٕنۍ۔ تہٕ امہِ سۭتۍ چھُ اسہِ گۄڈٕ اولین پانسٕے فٲیدٕ کہِ أسۍ بیٖٹھۍ ییٚتٮ۪ن، ذِکر اذکار کوٚر، رٕتِس نصیحتس گٔے وۄمیدوار، نوٚو فلسفہ آو ذہنن منٛز، ایٖمانس لوٚگ تتہِ نوٮ۪ر، اعتقاد گوٚو مضبوٗط، مسجد گٔے منور، سٲنۍ گرٕ تہِ گژھن منور، سٲنۍ ارواح تِم تہِ آسن وٕنکٮ۪ن خۄش خۄشحال، پوٗرٕ اُمتٕکۍ ارواح آسن خۄش خۄشحال۔ وٕنکٮ۪ن چھِ ییٚتہِ آمٕتۍ، یہِ ہسا یہِ مسجد ابو بکر صدیقس سۭتۍ تعلق تھاون وٲلۍ پہلوٗچہِ برین علاقہٕ چہِ جامع مسجدِ منٛز لُکھ، تہٕ یِمو چھِ آز تِم نیک ارواح کٔرمٕتۍ یاد۔ تہٕ مولانا مشتاق احمد خان صٲب چھُنہٕ محتاج تعارف وادی کشمیرس اندر کینٛہہ، بلکہ وادی کشمیر نٮ۪بر تہِ گٔے تِم جوٚمِس منٛز یا غٲلباً ڈوڈا کشتواڑ، کیرلا تام وٲتۍ تِم وعظ پران پران۔ الحمدللہ، بٔڑ بارٕ ہستی ٲس سۄ وادی کشمیرٕچ۔ اسہِ پزن یِم ہستی ہمہ وقت یاد تھاوٕنۍ، یِہُنٛد احسان یاد تھاوُن، یِہٕنٛز خدمت یاد تھاوٕنۍ۔ اور تِم ٲسۍ صاحبِ کرامت بزرگ الحمدللہ یتھ دُنیاہس اندر۔ تہٕ یہِ چھِ تِژھٕے ہِش مثالہ، یُس ییٚمہِ نیتہٕ دربارس منٛز اژِ، تٔمِس چھِ سۄے نیت انجام یِوان۔ تۄہہِ چھا توجہ؟ تہٕ ییٚمہِ ساتہٕ تِمو انتقال کوٚر تہٕ پتہٕ کۭتیاہو لُکو کوٚر پننٮ۪ن خیالاتن ہُنٛد اظہار، تہٕ تہِ بوٗزوٕ تۄہہِ تقریباً ساروٕے۔ یِم تور گٔے تِمو تہِ بوٗز، یا انٹرنیٹ تھرو اوس تِمن ژورؤنی دۄہن لایو چلان، ساروٕے بوٗز کٔمۍ کٔمۍ کوٚر پنُن پنُن خیال ظٲہِر تتٮ۪ن۔ تہٕ بٔڑ بارٕ ہستی ٲس وادی کشمیرٕچ سۄ، یِمو زن تبلیغی مٲدانس اندر تہِ کُنہِ قٕسمٕچ کانٛہہ کٔمی قومس محسوٗس دِژ نہٕ، ییٚلہِ زن تٔمِس 2004 منٛز پانٛژھ فایر آیہِ وجوٗدس۔ تۄہہِ آسِوٕ یہِ واقعہ تہِ پتہ، 2004 منٛز آیہِ تٔمِس مٹن علاقس منٛز، ییٚتہِ تِم جمعہ ٲسۍ پرناوان، پانٛژھ فایر آیہِ سیٚدِ سیوٚد وجوٗدس۔ ییٚتہِ چھُنہٕ اکھ یِتھ کانٛہہ بچان، مگر پانٛژھ یِتھ تہِ اوس سُہ تمہِ پتہٕ شیر گرٕج تتھ۔ دۄن دۄن، ترٛٮ۪ن ترٛٮ۪ن، ژۄن ژۄن گٲنٛٹن أکِس أکِس جایہِ خطاب۔ اور 2012 منٛز سپُد پتہٕ بیٚیہِ امتحان۔ دراصل چھُ امتحان نیکسٕے آسان، نیکسٕے آسان۔ اور تمہِ پتہٕ بیٚیہِ روٗدۍ تِم عوامٕچ خدمت کران، ٲسۍ زٕ زٕ ترٛےٚ ترٛےٚ نفر آسان تھپھ کٔرِتھ، بیٚیہِ ٲسۍ واتان مجلسن منٛز، بیٚیہِ ٲسۍ اہلِ اعتقادن ہٕنٛز خدمت کران، بیٚیہِ ٲسۍ عقیدس رٲچھ کران۔ مرنہٕ کِس دمس تام چلوو تِمو یہِ نیٹ ورک اعتقادُک پانے۔ الحمدللہ، خدا تعالیٰ کٔرِن تِمن پُرنوٗر قبر، اللہ تعالیٰ کٔرِنکھ جنتس منٛز۔ منٛز جاے، یہِ کینٛژھا ییٚتٮ۪ن پرنہٕ آو، منٛگنہٕ آو، پرنہٕ یی، منٛگنہٕ یی، یتھ سٲرسٕے ؤلِن اللہ تعالیٰ اجابتُک جامہٕ اور اسہِ تہِ کٔرِن ییٚمہِ کٮ۪ن فیوضاتن اُمیدوار، ییٚمہِ کِس رحمتس اُمیدوار، ییٚمہِ کِس مغفرتس اُمیدوار، ییٚمہِ کِس ہدایتس اُمیدوار، تہٕ بیٚیہِ سپدِن تِہنٛز قبر پُرنوٗر۔ بہٕ کرٕ یِتھے ضمنن اکھ گُزٲرِش، چوٗنٛکہِ کٲنٛسہِ ہٕنٛدِ تعریٖف کرٕنۍ تہٕ سُہ چھُ پنٕنۍ تعریٖف پانے آسان۔ سُہ چھُ پنٕنۍ تعریٖف پانے آسان۔ بہٕ ونہٕ تۄہہِ اکھ دِلی کتھ اکھ، یہِ برابردی تہٕ نِنۍ گژھِ۔ یی نہٕ برابردی، اتھ چھُنہٕ حوالہٕ پوالہٕ ژھانڈنٕچ ضروٗرت کینٛہہ۔ یہِ چھِ وۄستادس تہٕ شاگردٕ سٕنٛز کتھ۔ مےٚ ییٚمہِ ساتہٕ 2003 منٛز تعلق گوٚو مولانا مشتاق احمد خان صٲبس سۭتۍ، امہِ پتہٕ لوگ اسہِ سالانہ اکھ دۄہ گرِ مقرر کرُن۔ یِم ٲسۍ راتس پٮ۪ٹھ پتہٕ سون تشریف انان۔ امہِ دۄہ اوسُس بہٕ بسان اننت ناگے، پران تہِ اوسُس اننت ناگے۔ مرحوم و مغفور قاضی نثار شہید امت سٕنٛدِس ادارس منٛز، ییٚمِچ سرپرستی تمہِ ساتہٕ کران ٲسۍ قاضی امان اللہ صاحب علیہ رحمہ۔ پتہٕ سپُد دۄہا اکھ تہٕ بہٕ چھُس أتھۍ سلسلس منٛز ووٚتھمُت، اینڈنگ 2005، سٹارٹنگ 2006، جمعہ پرناونہٕ خٲطرٕ چھانہٕ پورہ سرینگر۔ 2003 منٛز چھُ مےٚ نسبت گٔمٕژ۔ امہِ ساتہٕ چھِنہ وۄنۍ اوٚتامَتھ زٕ ترٛےٚ ؤری گٔمٕتۍ۔ کالچن پوٚر یِمو اتہِ ختمات وغیرہ، بڑٕ مجلسا ٲس رٕژ، راتس ٲسۍ یِم کران ثانی قیام۔ صُبحس کیُتھ ییٚلہِ ؤتھۍ، چایا وایا چیٚیہِ تہٕ نیرنُک ییٚلہِ وۄنۍ ٹایم ووت تہٕ مولانا مشتاق صٲب، اللہ تعالیٰ کٔرنکھ پُرنوٗر قبر، یِم درٛایہِ وۄنۍ کمرٕ نٮ۪بر۔ ییٚتہِ بہٕ بیٚہوان اوسُس، ییٚتہِ مےٚ تَمہِ ساتہٕ لۄکٕٹ مۄکٕٹ لایبریری ٲس، اَتھ دروازٕ کِس میٹس پٮ۪ٹھ کھول یِمو قدم۔ بہٕ چھُس پتہٕ پتہٕ۔ یعنی موضوع چھُنہٕ کینٛہہ، اَسہِ تُل وٕنکٮ۪ن ٹاپک، أتھۍ ٹاپکس پٮ۪ٹھ پٔکۍ أسۍ۔ اَسہِ توٚر فِکرِ ہے نہ، اَکُے اوس ٹاپک، مضموٗن اوس کُنُے۔ ٹاپک اوس نہٕ کٕہٕنۍ، یعنی مےٚ آسہِ ہے کانٛہہ کتھ ؤنمٕژ تہٕ تتھ دی ہے مےٚ جواب یہِ۔ مےٚ آسہِ ہے عرض کوٚرمُت تہٕ یہِ پتھ پھِرِتھ دی ہے مےٚ تتھ جواب، نہ چھُ مےٚ کوٚرمُت عرض، نہ چھُ ٹاپک۔ یہِ پھیُر پتھ، أمۍ روٚٹ مےٚ یہِ ریش یِتھ پٲٹھۍ اتھس منٛز۔ اللہ، اللہ گواہ، ممبر پاکس پٮ۪ٹھ یِژھ کتھ ونٕنۍ، مسجد پاک یِتھ پٲٹھۍ، بہٕ اوسُس لۄکُٹ تِمن دۄہن۔ دوٚپُن، بیٹا، آپ کو گاؤں میں نہیں رہنا ہے، آپ کو سری نگر کے لیے پیدا کیا گیا ہے۔ آیہِ کتھا گٔے کتھا، مٔتِس بتٕچ زیٖرا، بہٕ تہِ اوسُس یِمن دۄہن لۄکٹُے، پران اوسُس۔ بہٕ سۄنیوس نہٕ اور۔ وۄنۍ ما چھِ مےٚ پتہ یہِ فقیٖر سٕنٛز کتھ چھِ آسان ؤلِتھ، مےٚ چھِ پتہ شاید مےٚ والن زوپانس منٛز گُرِس پٮ۪ٹھ وۄنۍ پٲرٲیِتھ شہر تہٕ دپن، ہے، وۄنۍ دیُت اسہِ یہِ منٛگتہٕ اسلام آباد پٮ۪ٹھ شہر۔ مےٚ ما چھُ پتہ مےٚ پیٚیہِ امام بخاری سٕنٛدِ پٲٹھۍ یس یہِ سورُے ترٛاوُن۔ مےٚ ما چھُ پتہ مےٚ پیٚیہِ امام احمد بن حنبل صٲبٕنۍ پٲٹھۍ سورُے ترٛاوُن۔ مےٚ ما چھُ پتہ مےٚ گژھن پننی دُشمن امام مالک سٕنٛدۍ پٲٹھۍ۔ مےٚ ما چھُ پتہ یِم میٲنِسٕے بانس کھٮ۪وان ٲسۍ تِمے گژھن مےٚ دُشمن امام عالی مقام سٕنٛدۍ پٲٹھۍ۔ مےٚ ما چھُ پتہ مےٚ گژھن امام اعظم سٕنٛدۍ پٲٹھۍ پننی دُشمن۔ خیر، پتہٕ بنیو اتھ اکھ بہانُک نیٹ ورکا اکھ۔ امہِ پتہٕ چھُ 2009 واتان۔ ییٚمہِ ساتہٕ مولانا مشتاق احمد خان صٲبنہِ اتھ کتھِ چھُ پوٗرٕ پٲٹھۍ تعبیٖر نیران۔ کٔر مےٚ پتہٕ ہجرت اننت ناگ پٮ۪ٹھ تہٕ آس بہٕ کوٚت؟ سرینگر۔ گوٚو پتہٕ تقریباً بیٚیہِ 43 وُہٕرۍ اتھ کتھِ تٲیٖد۔ پتہٕ گوٚو 2010 منٛز میون نکاح شروع۔ 2010 منٛز، مےٚ چھُ سُہ خطبہ نکاح وُنہِ تہِ موٗجوٗد۔ 2010 منٛز چھُ ووٚنمُت خان صٲبن پانہٕ خطبہ نکاح، تمہِ ساتہٕ تہِ چھُنہٕ مےٚ تٔمِس ووٚنمُتُے کینٛہہ۔ پانے ووٚن تٔمۍ مسجد اویس قرنی، سید آباد، اولڈ شانپورہ، سرینگرس منٛز پٔرۍ أسۍ نکاح۔ تٔمۍ ووٚن 2010 منٛز پانے خطبہ نکاحس منٛز کالچنس، دوٚپُن، یہِ چھِ مے اکہِ دۄہ زبان پھٔرمٕژ، یہِ لڑکہٕ اوٚن مےٚ اسلام آباد کٔڑِتھ، منٛگتہٕ دیُتُن شہر۔ بیٚیہِ کوٚر تٔمۍ پتہٕ ہۄتھ کتھِ تٲیٖد محفلِ نکاحس اندر پانے۔ بہٕ چھُس ونان، یہِ چھِ عٲلمہٕ سٕنٛز نظر، یہِ چھِ فقیٖر سٕنٛز نظر، یہِ چھِ قلندر سٕنٛز نظر۔ بیٛاکھ چیٖز ونہٕ بہٕ تۄہہِ، مےٚ ووٚن نا، یُس گژھِ دربارس منٛز، ییٚمہِ نیتہٕ گژھِ، تی چھُس میلان۔ بیٛاکھ ساتھ بنیو۔ یہِ چھُ مےٚ پننِس سوانحِ حیات اکھ، چھُس بہٕ پنٕنۍ کِتاب اکھ لیکھان، یِم واقعات چھِ مےٚ تتھ منٛز لیکھمٕتۍ۔ انشاءاللہ کب نکلے گی، کب نکالنے والے آئیں گے، لیکن میں لکھتا چلا جاتا ہوں۔ زندگی کا ہر کوئی واقعہ میں نوٹ کرتا ہوں۔ اکھ ساتھ بنیو، خداوند کریمن ٲس بچی سوٗزمٕژ تہٕ أسۍ گٔے ملاقاتس اُہُنٛد گرٕ۔ ییٚلہِ أسۍ توٚت وٲتۍ، مگر اَسہِ چھِ وۄنۍ نیت، دِلس منٛز چھُ اَسہِ دۄنوٕنی بٲژن خیال کہِ خداوند کریم گوٚژھ وۄنۍ اولاد صالح عطا کرُن تہٕ یتھ مِشنس روزِ ہے پتھ کُن ژونٛگ دزوُن، باقٕے نہٕ واللہ کُنہِ مقصد خٲطرٕ۔ یہِ چھِ نیت وۄنۍ، مگر اتھ نیتس چھُ وۄنۍ جامہٕ ولنَے۔ أسۍ ییٚلہِ اور ژاے بِہِتھ چھِ، اَتہِ چھِ سرینگرٕکی پٔژھۍ پانٛژھ شےٚ۔ تِم آیہِ اَسہِ پَتَے، مگر تِم ترٛٲے پَتہٕ یَلہٕ، چوٗنٛکہِ أسۍ ٲسۍ پَتَے گٲنٛٹَس کھنٛڈَس بیٚہوان۔ اَتٮ۪ن چھِ أسۍ یہِ بیڈَس پٮ۪ٹھ ٲسۍ تِم تشریٖف تھاوان، اَتٮ۪ن چھِ أسۍ نِچ کران اورٕ یورٕ۔ یہِ چھِ نَژان۔ أمۍ تُل خٔزٕر اَکھ تہٕ دیُتنَس۔ دوٚپنَس، "بیٹا، آپ کیا بننا چاہتے ہو؟" یہِ ؤژھ سٲنۍ نِچ، أمۍ دوٚپنَس، "بہٕ حظ چھَس یَژھان میم بَنٕنۍ۔" کٲشِر پٲٹھۍ میڈم یَتھ أسۍ وَنان چھِ۔ سکوٗلَس منٛز پَرناوہا۔ دوٚپُن، "نہیں بیٹا، آپ کے لیے وہ منصبہ نہیں، آپ کو ہم نے ڈاکٹر بنا دیا۔" خیر، آیہِ کَتھا، گٔے کَتھا، یہِ چھُ وۄنۍ، اَتھ چھُنہٕ تعبیٖرا وۄنۍ کُنہِ۔ دوٚپنَس، "اور مانگو بیٹا، کیا مانگنا ہے؟" بہٕ تہِ چھُس أتی بِہِتھ، مگر خان صٲبنٮ۪ن پایَن تَل۔ دوٚپنَس، "مجھے بھیا چاہیے۔" نہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ پوٚز وَنان۔ وٕچھ، خان صٲبَن تُل یِتھ پٲٹھۍ اَتھٕ، ووٚنُس نا یِتھ پٲٹھۍ دَبٕش دَبٕش، دوٚپنَس، "بیٹا، جاؤ، خان صاحب نے آپ کو بھیا دے دیا۔" یِہوٚے چھُ ساتھ، یِہوٚے چھُ وقت۔ 9 رٮ۪تھ، 9 پٔہر، 9 ژیٖہہ گٔے عطا۔ سانہِ گرِ سوٗز امیر، سانہِ گرِ سوٗز غلامہ اکھ خدایَن پننہِ ییٚمہِ دیٖنُک، ناو کوٚرُس محمد حمزہ۔ تھاو وۄنۍ أتی کتھ، مگر بٲژو دۄیو چھِ نیت کٔرمٕژ، ییٚلہِ وۄنۍ اَسہِ خۄداے یہِ نیت انجام انہِ، أسۍ کھسو حضرت سلطان سُنٛد۔ مگر وۄنۍ چھِ أسۍ پننی گۄناہ چھِنہ، أسۍ دَپان کالہٕ کھسو، پگاہ، پگاہ کھسو، کٲلۍ کٮ۪تھ ییٚمہِ رٮ۪تہٕ کھسو، ہُمہِ رٮ۪تہٕ، اَتھا وَتھا نہٕ یِوان۔ مگر اَسہِ چھُ یہِ دِلس منٛزٕے وۄنۍ، پُلانا چھُنہٕ گژھان کینٛہہ، مگر نیت چھِ، کُنہِ تہِ ساتہٕ کھسو۔ أسۍ کھٔتۍ أتھۍ دورانس عیٖذ پٮ۪ٹھ اَکہِ دۄہ بیٚیہِ اور، مگر یور چھِنہٕ أسۍ وٕنہِ کھٔتمٕتۍ۔ اَتٮ۪ن حظ چھُ یہِ بچہِ تہِ وۄنۍ اَسہِ گِنٛدان، وۄنۍ ژاے أسۍ، اوس پننہِ طرفہٕ اَسہِ مُبارک بٲدیا نِمٕژ، خۄش آمدا نیوٗمُت پننِس أمِس ڈٔکھِس قبلس۔ اَتٮ۪ن چھِ وۄنۍ بیٚیہِ یِم بچہِ گِنٛدان تہٕ یہِ ہسا یہِ أتھۍ دوران چھِ أسۍ تہِ کران کتھا، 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 کتھا تہٕ دوٚپُن، ہنٛگہٕ تہٕ منٛگہٕ مضموٗن چھُنہٕ وَلہ اَمہِ ساتہٕ تہِ کِہیٖنۍ، أسۍ چھِنہٕ یورٕ وَنان کِہیٖنۍ، أسۍ چھِ صرف بہٕ چھُس وٕچھان، أسۍ چھِ نصیحتھا بوزان۔ دوٚپُن، مبارک صٲبا، یُس پاپا وَنہٕ حظ، دوٚپُن، وۄنۍ کٔرۍزٮ۪ن کٲم، یہِ بچہٕ ہن گژھِ حضرت سلطان سُنٛد کھالُن۔ اللہ گواہ چھُ، اَکہِ طرفہٕ مےٚ مِسِز، بیٚیہِ طرفہٕ بہٕ، اَسہِ گٔے عرقہٕ ژھٹہٕ۔ أسۍ ییٚلہِ اورٕ درٛاے، مےٚ ووٚن گاڑِ منٛز گۄڈٕنیتھٕے گاڑِ کھسان کھسان پننہِ مِسِز، مےٚ دوٚپُس، وٕچھ تہٕ قلندر کتھ چھُ ونان، لہذا کٔرِتھ پگاہ تھٲیزِ سورُے کٲم کار ؤٹِتھ، گرس کٔرزِ ہڑتال، حضرت سلطان سٕنٛز چھے حٲضری دِنۍ، نتہٕ چھُے خبر کیٛاہ جُرمانہٕ۔ أسۍ ؤتھۍ صُبحٲے، فجر نماز پٔر تہٕ بچہٕ زٕ تُلۍ سۭتۍ تہٕ ٹوٚکھ چھُ۔ بہٕ چھُس ونان تۄہہِ، یہِ چھُ قلندر سُنٛد کمال۔ یہِ چھُ قلندر سُنٛد کمال، یہِ چھُ فقیٖرِ خۄدایَن ہُنٛد کمال۔ أمِس ٲس ییٖژ نظر وسیع کٔرمٕژ اللہ تعالیٰ ہن عطا۔ الحمدللہ، یِم مےٚ کرامت تِہنٛدِس خدمتس منٛز چھِ وٕچھمٕتۍ، حال چھِ تِہنٛدِس خدمتس منٛز وٕچھمٕتۍ، یِم کٔرۍ مےٚ اکھ زٕ گُزٲرِش پننہِ حوالہٕ، اتھ چھُس بہٕ وِٹنس پانہٕ، اتھ چھُس بہٕ گواہ پانہٕ۔ یُتھ ٲس تِمن نظر اللہ تعالیٰ ہن کٔرمٕژ عطا پننِس فقیٖرِ کاملہٕ سٕنٛدِ وساطتہٕ۔ تمی نظرِ منٛز کٔرِن پروردگار اسہِ تہِ اکھ پیوٗنٛتاہ عطا۔ یِژھ اعمال، یُتھ عقیٖدٕ، یِژھ علمیت تِمن ٲسٕن عطا کٔرمٕژ، سۄے علمیت کٔرِن اللہ تعالیٰ اسہِ تہِ عطا۔ یتھ بارگاہہِ اندر یِم تہِ بِہِتھ چھِ، تِمن تہِ گٔژھِن اللہ تعالیٰ مہربان۔ سٲنۍ دِل پھٔلِن علمہٕ کہِ نوٗرٕ سۭتۍ، سون دٮ۪ماغ پھٔلِن علمہٕ کہِ نوٗرٕ سۭتۍ۔ تہٕ مولانا صٲب دپان، بہٕ تہِ کرٕ نعتٕچ اکھ ڈٲلۍ پیش، بس امہِ پتہٕ منٛگو أسۍ دعا، تہٕ تمہِ پتہٕ سپدِ محفل برخاست، پرو نماز تہٕ پتہٕ نیرو خۄدایس حوالہٕ پنُن پنُن گرٕ۔ اللہ۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سرورا بس زندگٲنی چٲنۍ چھم، سرورا بس زندگٲنی چٲنۍ، سرورا بس زندگٲنی۔ آے لن ترنی ارینی ولس جواب، لن ترنی ارینی ولس جواب۔ اے ادن منی لامکانی چٲنۍ چھم، ادن منی لامکانی چٲنۍ چھم، سرورا بس زندگٲنی۔ پڑھ سے، سرورا بس زندگٲنی۔ ہاے نارِ عشقن سوٗر کوٚرمُت عاشقن، نارِ عشقن سوٗر حض کوٚرمُت عاشقن، سوختہٕ دِل نَے زندگٲنی چٲنۍ چھم، سوختہٕ دِل نَے زندگٲنی چٲنۍ چھم، سرور زندگٲنی چھم، سرورا بس زندگٲنی۔ آے بے قرارن ستھ امارن ما حسن، بے قرارن ستھ امارن ما حسن، آبشارن تام روٲنی چٲنۍ چھم، آبشارن تام روٲنی چٲنۍ چھم، سرورا بس زندگٲنی۔ آ سرورا بس زندگٲنی۔ بے علم چھُس، بے عمل، بے زادِ راہ، بے علم چھُس، بے عمل، بے زادِ راہ، مگر بٔڑ عبادت نعت خوٲنی چٲنۍ چھم۔ بٔڑ عبادت نعت خوٲنی چٲنۍ چھم، سرورا بس زندگٲنی چٲنۍ چھم، سرورا بس زندگٲنی۔ آے رنزنٲوِتھ کٔتۍ مٔتۍ اَکہِ نظرِ سۭتۍ، رنزنٲوِتھ کٔتۍ مٔتۍ اَکہِ نظرِ سۭتۍ، نارِ فرقت بس نِشٲنی چٲنۍ چھم، نارِ فرقت بس نِشٲنی چٲنۍ چھم، سرورا بس زندگٲنی چٲنۍ چھم، سرورا بس زندگٲنی۔ آے تیٚلہِ خاموش طاق ییٚلہِ آسہِ تلہٕ، تیٚلہِ خاموش طاق ییٚلہِ آسہِ تلہٕ مےٚ ژےٚ، تیٚلہِ خاموش طاق ییٚلہِ آسہِ تلہٕ مےٚ ژےٚ۔ نبیا تیٚلہِ خاموش طاق ییٚلہِ آسہِ تلہٕ مےٚ ژےٚ، روزِ ما کتھ بے گمانی چٲنۍ چھم، روزِ ما کتھ بے غمانی چٲنۍ چھم، سرورا بس زندگانی چٲنۍ چھم، سرورا بس زندگانی چٲنۍ چھم، سرورا بس زندگانی چٲنۍ چھم۔ کریم ییٚمیُک ثواب واتناو خان صٲبنِس روحس۔ یا اللہ، تِہنٛدۍ درجات کٔرۍ زِ بلند۔ پروردگارا، تِہنٛدۍ درجات کٔرۍ زِ بلند۔ چونکہ حضرتو فرمو وۄنۍ، أسۍ چھِ دُشوے انشاءاللہ پیروٲجی۔ اللہ تعالیٰ تھٲیِن ماے محبت ہمیشہ صحت سلامت۔ لیکن یِہنٛدِس ناوس پٮ۪ٹھ از یہِ مجلس اسہِ چھِ، اللہ تعالیٰ کٔرِن اتھ رحمتس تہِ امیدوار۔ نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، جو ہو ذوقِ یقین پیدا تو کٹ جاتی ہے زنجیریں۔ برابر چھِ میانہِ زندگی سۭتۍ یِہوٚے واقعہ سپدیومُت، یِہوٚے دلیل۔ چونکہ بہٕ اوسُس نہٕ ییٚمیُک قٲیِل کینٛہہ، ختمات وغیرہ، فاتحہ وغیرہ، ییٚمیُک اوس نہٕ مےٚ علم پوٚرمُت۔ بہٕ اوسُس وہابیتُک علم، مےٚ اوس دارالعلوم دیوبندسٕے منٛز پوٚرمُت۔ مےٚ اوس یِہوٚے دٮ۪ماغسٕے منٛز یِمَے کَتھٕ نَژان۔ یہِ مجلس ہُنٛد اوس نہٕ تصورٕے تہٕ سُہ اوس نہٕ سوالٕے، بیٚیہِ کَرِ ہے یہِ نہٕ کانٛہہ مےٚ برٛونٛہہ کِنۍ یہِ کَتھ۔ فاتحہ چھِ وغیرہ چھِ، ہُہ چھُ، یہِ چھُ، یِم أسۍ آز کَران چھِ، یہِ اوس نہٕ کَتھٕے کینٛہہ۔ عنقریب بوٗز مےٚ اَکہِ دۄہ یِمنٕے خان صٲبَن اَکھ کیسٹ اَکھ فضیلتِ درود۔ اَتھ منٛز ییٚلہِ أمۍ کینٛہہ کلام بوٗزۍ مےٚ، یِم رَلے مےٚ پنٛنِس شیخ الحدیثس سۭتۍ، یِم مےٚ اُستاد ٲسۍ دیوبند کِس ادارن منٛز نوساری اندر۔ تہٕ مےٚ دوٚپ، ہے، بہٕ وٕچھن یہِ مولوی صٲب چھُ کُس توتہِ۔ مگر ہُپٲرۍ چھُس دَپان، یہِ چھُ بریلی مولوی صٲب، تہٕ مگر بہٕ وٕچھن یہِ چھُ کیُتھ۔ فوٹوَس پٮ۪ٹھ ٲسۍ چوٗنٛکہِ تِم بُزرگ باسان، لیٖڈ ہنا چھِ اَتھَس منٛز۔ مےٚ دوٚپ، ہے، بہٕ وٕچھن توتہِ یہِ چھُ کُس۔ اخبارس چھُ درٛامُت، یِمن چھُ پروگرام سۄنوارس اندر۔ اتہِ چھُ میٖلادُک پروگرام یِمن۔ مےٚ دوٚپ، آز چھُ بریلوین میٖلادُک پروگرام تہٕ بہٕ تہِ گژھٕ اتھ پروگرامس منٛز، مگر مےٚ چھُ وٕچھُن ہُہ۔ بہٕ ییٚلہِ گوٚوس، یِمن چھُ 12 بجہِ ٹایم، بہٕ گوٚوس 11 بجہِ۔ مےٚ چھُ برونٛہہ کِنۍ مُلاقات، بہٕ چھُ وٕچھُن یِہُنٛد، یِم کیٛاہ فرماوان۔ بہٕ ییٚلہِ بیوٗٹھُس، قسمِ خدا، ییٚلہِ خان صٲب آیہِ، تِم کھٔتۍ ممبرس پٮ۪ٹھ، ییٚلہِ تِمن دعوت دِژٕکھ تہٕ گۄڈٕنیُک کلام چھُ تِہُنٛد یِہوٚے۔ دوٚپُن، آز چھُنہٕ مےٚ سارنٕے واز پَرُن، أکِس چھُ واز پَرُن۔ یہِ چھِ گۄڈٕنِچ کَتھ، أکِس چھُ واز پَرُن۔ آوَس سمجھ تہٕ ٹھیٖک، آوَس نہٕ تہٕ مۄکلے کَتھ۔ دوٚپ، اَدٕ ووٚنمُت آسہِ نہٕ کٲنٛسہِ۔ یِم چھِ کران تبلیغ، تبلیغ، تبلیغ کران تہٕ تبلیغ مۄکلٲیِتھ کوٚرُکھ مےٚ اِشارٕ۔ گوٚبرا، ژٕ وَل یوٗرۍ۔ نہٕ زانان، نہٕ مُلاقات، نہٕ جان، نہٕ پہچان، نہٕ کُچھ، کِہیٖنۍ نہٕ۔ دَپان چھُم، کیٛاہ باسے؟ رَلیٛاوا میون تہٕ ہُمۍ سُنٛد، شیخ الحدیث سُنٛد؟ چوٗنٛکہِ شیخ الحدیث ٲسۍ أسۍ دارالعلوم دیوبندس منٛز، تِمن سۭتۍ کیٛاہ دٔلیٖل ٲس مےٚ؟ تَتہِ چھِ آسان برٛٮ۪سوارِ دۄہ 5 مِنٹن، 2 مِنٹن، 3 مِنٹن کینٛہہ مضموٗن آسان پَرٕنۍ، تہٕ تَمہِ سۭتۍ چھِ مِلان اکھ حوصلہٕ افزٲیی تقریٖر یا نعت۔ مےٚ دوٚپُکھ، ہے، ژےٚ چھَس یہِ نعت برٛٮ۪سوارِ دۄہ۔ بہٕ چھُس ژھانٛڈان، بہٕ کیٛاہ کَرٕ وۄنۍ یاد۔ بہٕ گوٚوُس لایبریری منٛز، مےٚ وٕچھ کِتابہ، اَتھ چھُ لیکھِتھ اَتھ کِتابہِ نعت شریٖف مولانا مہاجر مکی حاجی امداد اللہ علیہ الرحمن ہُنٛد۔ تَتھ چھُ نعت شریٖف لیکھِتھ، ذرا چہرے سے پردے کو اٹھاؤ یا رسول اللہ، مجھے دیدار ٹک اپنا دکھاؤ یا رسول اللہ۔ مےٚ دوٚپ، ہے، مےٚ مِلیو اَصٕل نعت۔ مےٚ لٲج یِہوٚے پَرٕنۍ، مےٚ چھِ سٲری دولہٕ وٕچھان۔ سُہ چھُ، یہِ کیٛاہ چھُ پَران یہِ؟ چوٗنٛکہِ تِمَن ما چھُ اعتقاد یہِ کِہیٖنۍ۔ مےٚ چھِ سٲری دولہٕ وٕچھان، مگر اَکھ شیخ الحدیث وٕچھ مےٚ، یہِ وٕچھ مےٚ کوٗنَس تَل وَدان۔ یہِ وٕچھ مےٚ رِوان، وَدان سَخ۔ مےٚ مۄکلٲو نعت پٔرِتھ تہٕ بہٕ بُلونَس أمۍ پرنسپلَن۔ دوٚپُن، او، ادھر آؤ کشمیری۔ دوٚپُن، حضرت کیٛاہ؟ دوٚپُن، دوبارہ یہ نعت نہیں پڑھنا۔ دوٚپُن، حضرت کیوں؟ دوٚپُن، "ہے، یہ یہاں نہیں پڑھنا ہے، بس آپ کو بولا، اگر آپ کو یہاں بیٹھنا ہے تو نہیں پڑھنا، نکلنا ہے یہاں سے پھر نکل جاؤ۔" مےٚ دوٚپ، "منٛزٕ ؤہرِس کوٚت گژھٕ بہٕ؟" دوٚپُن، "حضرت ٹھیٖک، تَتہِ چھُ پٮ۪وان مانُن۔" مےٚ دوٚپمَس، "ٹھیٖک حظ۔" ژیٖرۍ چھِ بَتُک ٹایم تہٕ مےٚ آو بُلاوٕ۔ شیخ الحدیثن سوٗز لٔڑکہٕ اَکھ، "فلانی کشمیری کو بلاؤ۔" بہٕ ییٚلہِ گوٚوُس، دوٚپُکھ، "ہے، ژےٚ چھُے بُلاوان شیخ الحدیث۔" مےٚ دوٚپ، "ہے، لوٚگُس تاونَس۔ تھاو سا، وۄنۍ چھِ ییٚتہِ تہِ کِنۍ پوزارٕے۔" بہٕ ییٚلہِ ژاوُس اَندَر تہٕ چوٗنٛکہِ تِم ٲسۍ سٮ۪ٹھاہ پرہیزگار، واریاہ زیادٕ۔ 12 ؤری ٲسۍ گٔمٕتۍ تٔمۍ سٕنٛز خانٛداری درٛیُس وٕچھنَس۔ کٔژ ؤری؟ درٛیُس وٕچھنَس۔ تہٕ پارکَن منٛز گژھو أسۍ چکرَس، سُہ چھُنہٕ کَتھٕے۔ تِمَن ٲسۍ 12 ؤری گٔمٕتۍ درٛیُس وٕچھنَس، یُتھ اوس پردُک ماحول۔ چوٗنٛکہِ بہٕ اوسُس لۄکُٹ، مےٚ اوس نہٕ ریش تہِ وٕنہِ کِہیٖنۍ۔ دوٚپُن، "ہے، بیٹھ جا بیٹا۔" بہٕ بیوٗٹھُس۔ دوٚپُن، "کھاؤ بریانی۔" کیٛاہ چھِ وَنان؟ یِمو چھِ بِریانی بَنٲومٕژ۔ دوٚپُن، اَسہِ چھِ پٮ۪وان ہُتہِ ژۄچہِ کھیٚنۍ۔ دوٚپُن، "کھاؤ بریانی۔" مےٚ ییٚلہِ بِریانی کھیٚیہِ، مےٚ دوٚپ، "ہے، تھاو سا، بِریانی مۄکلے، وٕنہِ چھِ سہلٕے، بِریانی بَنے۔ پَتہٕ لٲیِتَن کیٛاہ کَرِ تہٕ فی الحال کھٮ۪مہٕ بہٕ بِریانی۔" مےٚ ییٚلہِ کھیٚیہِ، دوٚپُن، "ہو گیا؟" مےٚ دوٚپ، "حضرت۔" دوٚپُن، "اب اٹھو۔" مےٚ دوٚپُس، "کیا کرنا؟" دوٚپُن، "بس وہی نعت پڑھو جو آپ نے پڑھی۔" مےٚ کوٚر أمِس نعت پرنہٕ برونٛہہ سوال۔ نہ، مےٚ لوٚگ پرُن۔ بہٕ چھُس پران، یہِ چھُ ودان تہٕ خانٛداری أمۍ سٕنٛز تہِ چھِ۔ أمۍ چھِ اوٚشُس دار لٔجمٕژ۔ مےٚ ییٚلہِ مۄکلٲو پٔرِتھ، دوٚپُن، "بیٹھ جا بیٹا۔" مےٚ کوٚر أمِس سوال، مےٚ دوٚپ، "حضرت، مےٚ توٚر نہٕ سمجھی۔" دوٚپمَس، "کیٛاہ؟" مےٚ دوٚپ، "ہُمۍ کوٚر منع، ژٕ پرنوتھُس بیٚیہِ، بات کیا ہے؟ دٔلیٖل کیٛاہ چھِ؟" دوٚپُن، "گوٚبُر، بوز کَتھ، ییٚلہِ ژٕ پَران اوسُکھ ہُتہِ، ژٕ اوسُکھ دَپان، ذرا چہرے سے پردے کو اٹھاؤ یا رسول اللہ۔ یُتھُے ژےٚ ووٚنُتھ یا رسول اللہ، مصطفیٰ میرے سامنے بیٹھا تھا۔"